حضرات گرامی قدر، بہٕ چھُس واریاہ زیادٕ معذرت خواہ کہِ بہٕ گوس لیٹ، مگر تَتھ منٛز پنٕنۍ ٲس نہٕ کٕہٕنۍ کوتٲہی۔ بہٕ چھُس پیشنہٕ بعد فوراً درٛامُت پُلوامہ پٮ۪ٹھ۔ مےٚ دوٚپ، ہے، مےٚ چھُ فلٲنۍ جایہِ بیان کرنہِ گژھُن۔ پھسے أسۍ أکِس جامَس منٛز پامپر 1.5 گھنٹَس۔ پَتہٕ چھِ تَتہِ پٮ۪ٹھ درٛامٕتۍ، گاندربل چھُ کیٛاہ تام عُرُس کِنہٕ کیٛاہ، تہٕ مٲنۍ تو تقریباً 1-1.5 گھنٹَس ٲسۍ تَتہِ بنٛد أسۍ۔ لہذا گوس بہٕ لیٹ۔ اور یہِ چھُ اِنسان سُنٛد مِزاج، ییٚلہِ اِنتظار پٮ۪وان چھُ کَرُن، اِنسانَس چھُ ذہنی کوفت گژھان۔ یہِ چھُ مِزاج اِنسان سُنٛد، اِنسانَس چھُ ذہنی کوفت گژھان۔ اس لیے کٔر مےٚ معذرت عرض، مگر تَتھ منٛز کوتاہی چھَنہٕ سان کٕہٕنۍ۔ ویسے اگر سونٛچو تہٕ آز چھُ خانٛدرَن ہُنٛد سیٖزن۔ ٹایم چھُ آسان مہرازَس یُن 8 بجہِ، سُہ کٔژِ بجہِ واتان؟ ٹھیٖک؟ تہٕ اس لیے سُہ مدِ نظر تھٲیِتھ، وۄمید چھےٚ کہِ تُہۍ ہیٚکِو، مطلب، نہ ایوایڈ کٔرِتھ یہِ اَتھ، یہِ کٔرِو نہٕ زیادٕ تُہۍ فیٖل۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وأزواجه وذرياته وبارك وسلم تسليما كثيرا كثيرا. أما بعد. برادران محترم، ییٚلہِ تہِ اِنسانَس کُنہِ جایہِ دیٖنی کَتھ چھِ آسان کَرٕنۍ، سُہ سونٛچان کہِ بہٕ کَتھ موضوعَس پٮ۪ٹھ کَرٕ، ٹاپِک کیٛاہ تُلہٕ بہٕ۔ پَتہٕ چھُ بعضے اِنسان قرآنِ کریٖمٕچ کانٛہہ آیت، پَتہٕ گوٚو حدیث مُبارک، پَتہٕ چھُ تَتھٕے موضوعَس پٮ۪ٹھ سُہ پَنُن بیان کَران، چاہے سُہ 15 مِنٹَن کَرِ، أڑِس گھنٹَس کَرِ یا گھنٹَس کَرِ۔ پَتہٕ کَس کوٗتاہ علم آسہِ، کَتھ کۭژاہ معلوٗمات آسَن، سوسایٹی پٮ۪ٹھ کۭژاہ نظر آسہِ، تَمی حِساب چھُ سُہ بیان کَران۔ مےٚ پٔر نہٕ وٕنکیٚنَس کٕہٕنۍ آیت، اس لیے کہِ مےٚ آو ذہنَس منٛز، بہٕ کَرٕ الگ الگ، چوٗنٛکہِ ٹایم چھُ کَم، بہٕ کَرٕ الگ الگ دۄن ترٛٮ۪ن موضوعاتَن پٮ۪ٹھ کَتھ، الگ الگ۔ تِم چھِ ویسے پانہٕ ؤنۍ رِلیٹِڈ، موضوعات چھِ رِلیٹِڈ، بٹ تَمہِ باوجوٗد چھِ، چوٗنٛکہِ موضوعات چھِ الگ الگ، اور اس لیے آیت پٔر نہٕ مےٚ کٕہٕنۍ۔ البتہ درخواست، اور واریاہ مؤدبانہ درخواست چھِ یہِ کہِ بولنہٕ وول اِنسان تہِ کَرِ پَنٕنۍ نیت ٹھیٖک، اور بوزنہٕ وٲلۍ بٲے تہِ کَرن پَنٕنۍ نیت ٹھیٖک۔ بولنہٕ وٲلِس پَزِ نیت کَرٕنۍ، خۄدایا، چون یہِ کیٛاہ سا دیٖن مےٚ کَم زیادٕ پوٚرمُت یا ہیوٚچھمُت، سُہ واتناو بہٕ چانٮ۪ن بنٛدَن تام۔ بوزنہٕ وٲلِس بٲیِس پَزِ نیت کَرٕنۍ، یہِ کیٛاہ سا خۄداے سُنٛد دیٖن أسۍ وٕنکیٚنَس بوزو، سُہ آسہِ خۄداے سُنٛد دیٖن، سُہ آسہِ نہٕ أمۍ سٕنٛدۍ ذٲتی خیالات۔ تُہۍ چھِو نہٕ ذٲتی خیالات بوزنہٕ خٲطرٕ بیٖٹھمٕتۍ۔ مُمکِن چھُ بعضے بوزنہٕ والٮ۪ن منٛز چھُ آسان کانٛہہ اِنسان یُس أمِس بولنہٕ وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ ذہیٖن چھُ۔ مُمکِن چھُ تٔمِس آسان زیادٕ ڈگری، مُمکِن چھُ أمۍ آسہِ زیادٕ تعلیٖم حٲصِل کٔرمٕژ، مگر اَمہِ باوجوٗد چھُ سُہ بیٚہان۔ سُہ چھُنہٕ بوزان اس لیے کہِ ژٕ چھُکھ میٛانہِ کھۄتہٕ زیادٕ زانان، نہ، سُہ چھُ بوزان، بہٕ ہسا بوزٕ أمِس نِش دیٖن۔ اگر بہٕ یہِ واضح کٔرِتھ عرض کرٕ، بہٕ ہٮ۪کہٕ یِتھ کٔنۍ عرض کٔرِتھ، فرض کرو بہٕ چھُس بوزنہٕ والٮ۪ن منٛز، اور یَتھ جایہِ یُس عٲلِم چھُ بیان کرنہٕ خٲطرٕ بیوٗٹھمُت، سُہ چھُ میون شٲگِرد اوسمُت۔ فرض کرو تٔمۍ چھُ مے نِش پوٚرمُت۔ پتہٕ یُس تٔمۍ بیان لوگ کرُن، سُہ چھُ مے تٔمِس سُہ سبق پرنومُت۔ تَمہِ وِزِ چھُنہٕ مےٚ ذہنَس منٛز تھاوُن کہِ یہِ چھُ مےٚ شٲگِرد، یہِ کیٛاہ بوزنایہِ مےٚ۔ مےٚ چھُ تَتہِ ذہنَس منٛز تھاوُن اَکھ خۄداے سُنٛد بنٛدٕ، خۄداے سُنٛد دیٖن چھُ بہٕ بیان کران، مےٚ چھُ بوزُن أمۍ کیٛاہ ووٚن۔ پَتہٕ چھُ مےٚ فوراً پانَس پٮ۪ٹھ ایپلاے کَرُن۔ مےٚ چھُ وٕچھُن، یہِ کیٛاہ سا أمۍ بیان کوٚر، پانَس منٛز دِمہٕ بہٕ نظر، مےٚ چھا سُہ چیٖز کِنہٕ نہ۔ اگر أمۍ بیان کوٚر مثلاً، بوٗزِو سا نماز گُزار بایو، نماز چھو تُہۍ پران، اتھ چھو مُبارک، مگر وۄنۍ چھُ دوٚیِم سٹیپ، نماز بناو أسۍ اصل پہن نماز، خشوع اور خضوع والی نماز۔ یہِ چھِ سانہِ نمازِ منٛز اللہ اکبر، پتہٕ چھُ دُنیاہُک سورُے کینٛہہ آسان أتھی نمازِ منٛز سونٛچُن، یوٚتام کہِ سلام پھِر تہٕ درٛاے نٮ۪بر۔ یہِ ہسا کرو، یہِ کمی کرو دوٗر۔ یُس أمۍ بیان کوٚر، أمۍ پٔر قرآنٕچ آیت، أمۍ پٔر حدیث مُبارک، سۄ قرآنٕچ آیت چھِ مے أمِس پرنٲومٕژ، ترجمہٕ تہِ چھُمس مے کرنومُت۔ مگر اَمہِ وِزِ چھُنہٕ مےٚ یہِ سونٛچُن کہِ یہِ چھُ میون شٲگِرد تہٕ یہِ کیٛاہ بوزنایہِ مےٚ۔ مےٚ چھُ سونٛچُن یہِ، أمۍ یُس نمازِ مُتعلِق ووٚن، بہٕ دِمہٕ پننہِ نمازِ نظر، میٲنۍ نماز چھا اَمہِ قٕسمٕچ کِنہٕ نہ۔ بیان کرن وول چھُ، فرض کرو بیان کران، بایو بوٗزِو، ییٚمِس مول موج زِندٕ چھُ، پننِس مٲلِس ماجہِ سۭتۍ کٔرِو حُسنِ سلوٗک۔ قرآنُک حُکُم ہسا چھُ یہِ، حدیث پاکُک حُکُم چھُ یہِ۔ مےٚ چھُنہٕ تَمہِ وِزِ یہِ سونٛچُن کہِ میون چھُ میون شٲگِرد، مےٚ چھُ أمِس یہِ ترجمہٕ پرنومُت، اَمہِ آیتُک ترجمہٕ، وبالوالدین احسانا۔ مےٚ چھُ تَمہِ وِزِ وٕچھُن، اگر مےٚ مول موج زِندٕ چھُ، میون رویہ کیٛاہ چھُ پننِس مٲلِس ماجہِ سۭتۍ، اور اگر تِم ییٚمہِ عالمہٕ رۄخصت گٔمٕتۍ چھِ، بہٕ چھُس نا تِمن ایٖصالِ ثواب، بہٕ چھُس نا تِمن دُعاے خیر کران؟ پتہٕ یُس مےٚ زندگی تِمن سۭتۍ گُزٲرمٕژ چھےٚ، تَتھ منٛز چھا مےٚ کانٛہہ کوتاہی کٔرمٕژ؟ یہِ گژھِ مےٚ آسُن مایِنٛڈ سیٹ۔ سونٛچ گژھِ آسُن یہِ۔ سیم میرے بھائیو، یِہوٚے مِزاج گژھِ آسُن۔ ییٚمہِ وِزِ کانٛہہ دیٖنٕچ کَتھ بیان کرن وول بِہہِ، پتہٕ گژھِ بوزنہٕ وٲلِس آسُن ذہنس منٛز، یہِ کیٛاہ سا یہِ بیان کرِ، بہٕ وٕچھٕ پانس منٛز، بہٕ دِمہٕ پانس نظر۔ یا تہِ کرِ یہِ بیان، أسۍ چھِ مُسلمان، یہِ چیٖز کٔرِو۔ یا تہِ کرِ یہِ بیان، أسۍ چھِ مُسلمان، یِمو چیٖزو نِش بٔچِو۔ یا تہِ کرِ یہِ بیان، أسۍ چھِ خۄداے سٕنٛدۍ بنٛدٕ، خۄدایَن چھُ یہِ چیٖز لٲزِم کوٚرمُت۔ أسۍ چھِ نبی صٲبٕنۍ اُمتی، حضرتو چھُ یہِ چیٖز لٲزِم کوٚرمُت۔ یا تہِ کرِ یہِ بیان، أسۍ چھِ خۄداے سٕنٛدۍ بنٛدٕ، خۄدایَن چھُ یہِ چیٖز حرام کوٚرمُت۔ أسۍ چھِ نبی صٲبٕنۍ اُمتی، نبی صٲبن چھُ یہِ چیٖز حرام کوٚرمُت۔ یا تہِ کرِ یہِ بیان، یِم یِم چیٖز چھِ فرض، یا تہِ کرِ بیان، یِم یِم چیٖز چھِ حرام۔ مےٚ چھُ فوراً پانس منٛز نظر دِنۍ، مےٚ چھُ فوراً وٕچھُن کہِ یُس چیٖز بیان کرنہٕ آو فرض، بہٕ چھُسا تتھ پٮ۪ٹھ کاربند کِنہٕ نہٕ، بہٕ چھُسا تمِچ یہِ ہسا پابندی کران کِنہٕ نہٕ، یُس چیٖز حرام آو کرنہٕ، بہٕ ما چھُس تتھ منٛز مُبتلا۔ فرض کرو مےٚ کوٚر بیان، بایا بوزو، تۄہہِ منٛز یِم جوٲنی زندگی وٕنکیٚس گُزاران چھِ، تُہنٛز جوٲنی ہسا چھُ واریاہ خطرات۔ تِمو خطراتو منٛز چھُ اکھ خطرٕ ڈرگس، تِمو خطراتو منٛز چھُ اکھ خطرٕ غلط تعلقات، تِمو خطراتو منٛز چھُ اکھ خطرٕ موبایل غلط یوٗزنگ۔ اتھ وٕچھِو سا، لڑکس چھُنہٕ یہِ سونٛچُن کہِ أمِس توٚگا اصل پٲٹھۍ بیان کرُن کِنہٕ نہٕ، أمِس چھُ وٕچھُن فوراً، مےٚ چھُ آسان اتھس منٛز موبایل، بہٕ ما چھُس اتھ غلطی منٛز مُبتلا۔ فوراً اپنے پر فٹ کرو اس کو۔ تِتھے کٔنۍ یِتھ کٔنۍ انسان اگر خدا نخواستہ بٮ۪مار گوٚو، یہِ چھُ گژھان ڈاکٹرس نِش، ڈاکٹرس نِش گژھان یہِ سوٗنٛچِتھ کہِ مےٚ یہِ کینٛژھا یہِ وَنہِ دوا تہِ چھُ مےٚ کھیوٚن، ییٚمہِ چیٖزُک پرہیز وَنہِ تَتھ چھُ مےٚ پرہیز کرُن۔ فرض کرو ڈاکٹرن ووٚن ژٕ کر سا پرہیز نوٗن چاے، بٮ۪مارِ وَنہِ نہٕ زٕہٕنۍ، مےٚ گٔے پوٗرٕ وُمُر نوٗن چاے چٮ۪وان، از کتہِ ہٮ۪کہٕ بہٕ ایوایڈ کٔرِتھ؟ فرض کرو أمِس چھُ عادت سپایسی کھیوٚن، مسالہٕ دار، تیز مرژٕوانٛگن، اچار، یہِ چھُ أمِس عادت کھٮ۪نُک۔ مگر ڈاکٹر ووٚننس، میادس منٛز چھُ یہِ السر، یِمن چیٖزن کر ژٕ پرہیز۔ أمِس چھُ کرُن۔ فرض کرو أمِس چھُ واریاہ شوق مُدرَر کھٮ۪نُک، مگر ڈاکٹرن ووٚننس، شوگر لیول سٹارٹ، ڈایبٹیٖز سٹارٹ، ژٕ کر ژٕ وٕنۍ کنٹرول۔ یہِ ہیٚکہِ نہٕ ؤنِتھ کہِ مےٚ چھُ بڑٕ شوق مُدرَر کھٮ۪نُک، بہٕ مانہٕ نہٕ، أمِس چھُ کرُن۔ میرے بھائی، یِتھ کٔنۍ اکھ یہِ مُسلمان ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ پرہیز کرنہٕ خٲطرٕ تیار گژھان اور تَمہِ چیٖزُک پرہیز کران یُس چیٖز مزٕدار تہِ چھُ، حلال تہِ چھُ اور اَکہِ حساب فٲیدٕ مند تہِ چھُ۔ مثلاً ماز، مازَس منٛز چھُ پروٹیٖن، تَتھ منٛز چھُ ویٹامِن، تَتھ منٛز چھُ واریاہ فٲیدٕ۔ مگر اگر خدا نخواستہ یوٗرِک ایسڈ زیادٕ اوس گوٚمُت، ڈاکٹر چھُ وَنان کر سا ماز بنٛد۔ تَمہِ وِزِ سونٛچہِ نہٕ یہِ کہِ ہے، اَتھ منٛز چھُ پروٹیٖن، اَتھ منٛز چھُ ویٹامِن، اَتھ منٛز چھُ بیٚیہِ کیٛاہ تام، اَتھ منٛز چھُ ٹیسٹ۔ پَتہٕ ییٚلہِ کٲشِر بَناوان اَتھ رِستہٕ، تہٕ سُہ چھُ آسان زیادَے مَزٕدار۔ تَمہِ وِزِ چھُ أمِس فوراً سونٛچُن کہِ ڈاکٹرن ووٚن مےٚ، یہِ اگر ٹیسٹ فُل، یہِ چھُ مَزٕدار، اَتھ منٛز چھُ واریاہ فٲیدٕ، اَتھ منٛز چھُ یہِ، مگر مےٚ چھُ پرہیز کَرُن، کیٛازِ ڈاکٹر ووٚن۔ میرے بھائی، یِتھ کٔنۍ ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ اکھ ایمان وول مُسلمان حلال چیٖز ترٛاونہٕ خٲطرٕ تیار گژھان چھُ، کرُن تہِ چھُ پرہیز۔ یہِ کمہِ قٕسمُک مُسلمان چھُ؟ أمِس ییٚلہِ وننہٕ یی، چٲنۍ خۄدایَن تہٕ چٲنۍ نبی صٲبن، ییٚمہِ سُنٛد ژٕ بنٛدٕ، یِہُنٛد ژٕ اُمتی، تِمو چھُ یہِ چیٖز حرام کوٚرمُت۔ یہِ کیٛازِ ونہِ بہٕ ہٮ۪کہٕ نہٕ پرہیز کٔرِتھ؟ یہِ کیٛازِ سونٛچہِ بہٕ ہٮ۪کہٕ نہٕ یہِ ایوایڈ کٔرِتھ؟ کیٛازِ ونہِ یہِ؟ تیٚلہِ أسۍ چھِنا اُمتی پننِس نبی صٲبٕنۍ؟ أسۍ چھِنا بنٛدٕ خۄداے سٕنٛدۍ؟ اَسہِ ہے اقرار کوٚرمُت چھُ، خۄدایا، بہٕ چھُس چون بنٛدٕ۔ اور صحیح اقرار۔ بس مزاج گژھِ آسُن یہِ، بوزنُک مزاج، پتہٕ پانس پٮ۪ٹھ ایپلاے کرنُک مزاج، بس پانس پرٛژھُن، پننِس پانس، بایا بوز سا، ژٕ اگر صُبحس ڈاکٹرس نِش گژھکھ، تتہِ اگر ڈاکٹر پرہیز ونی، ژٕ کرکھ پرہیز تتھ؟ مثلاً فرض کرو، خدا نخواستہ، اللہ تعالیٰ بچٲیِن، اللہ بچٲیِن، کٕہٕنۍ آسہِ نہٕ، انشاءاللہ کٕہٕنۍ آسہِ نہٕ، مگر سمجھاونہٕ خٲطرٕ چھُس بہٕ عرض کران، أکِس نفرس چھُ غلط چیٖز چٮ۪نُک عادت، مثلاً، اللہ بچٲیِن، کم سے کم ییٚتہِ آسہِ نہٕ کٕہٕنۍ۔ لیکن سمجھاونہٕ خٲطرٕ چھُس بہٕ مثال عرض کران، أکِس انسانس چھُ غلط چیٖز، لِکوِڈ غلط چیٖز چٮ۪نُک عادت، بہٕ ہٮ۪مہٕ نہٕ تَمیُک ناو تہِ نِتھ۔ کٲنٛسہِ اِنسانَس چھُ لِکوِڈ غلط چیٖز چٮ۪نُک عادت، یہِ ؤنِن پننِس پانس۔ اگر ژےٚ چھیت خراب گژھی، ڈاکٹر ونی تریش چیٚزِ نہٕ، زومُت دۄد چیٚزِ نہٕ۔ اگر ژےٚ شوگر گژھی، ڈاکٹر ونی جوٗس کر ژےٚ بنٛد۔ اگر ژےٚ فلٲنی بٮ۪مار تکلیف گژھی، ڈاکٹر ونی دۄد کھیٚزِ نہٕ۔ میادس اگر تکلیف گژھی، ممکن چھُ ڈاکٹر ونی چاے کر بنٛد۔ یِتھ کٔنۍ مےٚ ووٚنُکھ اَکہِ دۄہ ڈاکٹرن، دوٚپُن، "چاے بنٛد کرو آپ۔" پتہٕ دوٚپُس، "بہٕ کر پرہیز؟" پننِس پانس چھُ ونُن، چاے ترٛاونہٕ خٲطرٕ چھُکھ ژٕ تیار گژھان، سُہ تہِ چھُ لِکوِڈ۔ دۄد ایوایڈ کرنہٕ خٲطرٕ تیار گژھان، سُہ تہِ چھُ لِکوِڈ۔ چھیت چھِ خراب، زومُت دۄد ایوایڈ کرنہٕ خٲطرٕ تیار، سُہ تہِ چھُ لِکوِڈ۔ تٔرِنۍ ترٛیش بڑٕ مزٕ چھُ یِوان گرمس منٛز، مگر چھیت اگر خراب آسہِ، ڈاکٹر چھُ ونان، "تٔرِنۍ ترٛیش چیٚزِ نہٕ"، یہِ تہِ چھُکھ ژٕ ترٛاونہٕ خٲطرٕ تیار۔ ڈاکٹرن ووٚنُے آیس کریم، یُس واریاہ مزٕدار آسان چھےٚ، ژےٚ چھےٚ چھیت گرا خراب گٔمٕژ، کر سا ایوایڈ۔ یِم تمام چیٖز چھُکھ ژٕ ایوایڈ کرنہٕ خٲطرٕ تیار۔ پتہٕ پرٛژھِن پننِس پانس، سُہ شراب یُس واریاہ زہر، یتھ منٛز خۄدا تہِ ناراض، نبی صٲب تہِ ناراض، صحت تہِ برباد، پونٛسہٕ تہِ برباد، سُہ کیازِ چھُکھ نہٕ ژٕ ترٛاونہٕ خٲطرٕ تیار؟ ہُمۍ سٕنٛدِس وننس پٮ۪ٹھ اگر ژٕ حلال چیٖز ترٛاونہٕ خٲطرٕ تیار گوٚکھ، تہٕ پننِس نبی صٲبنِس فرماونس پٮ۪ٹھ کیازِ چھُکھ نہٕ ژٕ حرام چیٖز ترٛاونہٕ خٲطرٕ تیار؟ یہِ پرٛژھِن پننِس پانس۔ مزاج گژھِ آسُن یہِ۔ اللہ تعالیٰ کٔرِن یِہوٚے مزاج اَسہِ عطا۔ میرے بھائیو دوستو، گۄڈٕنیُک چیٖز، أسۍ سمجھو پننِس پانس، أسۍ چھِ واریاہ خوش قسمت۔ أسۍ سمجھو اصل پٲٹھۍ، أسۍ چھِ واریاہ خوش قسمت۔ کیازِ چھِ خوش قسمت؟ امیُک جواب، اللہ تعالیٰ ہن چھُ اَسہِ ایمان عطا کوٚرمُت اور بغیر قربانی کہِ۔ کانٛہہ قربانی چھَنہٕ اَسہِ دِژمٕژ، کانٛہہ ظُلم چھُنہٕ برداشت کوٚرمُت، اَسہِ چھُنہٕ کانٛہہ کنورجن کوٚرمُت، أسۍ چھِنہٕ کُفرٕ منٛز آمٕتۍ تہٕ ایٖمانَس کُن وٲتۍ، نہ۔ اللہ تعالیٰ ہن کٔر أسۍ ایٖمان وٲلِس گرس منٛز پٲدٕ، أسۍ چھِ ایٖمان وٲلۍ۔ خدا نخواستہ، خدا نخواستہ، اگر اَسہِ منٛز کانٛہہ اِنسان تَتھ گرس منٛز آسہِ ہے زامُت، یَتھ گرس منٛز کُفر چھُ، أسۍ کَتہِ آسو وٕنکیٚنَس؟ تَتھٕے کُفرَس منٛز۔ تِتھَے کٔنۍ، یِتھ کٔنۍ 5.5 ارب اِنسان وٕنکیٚنَس تہِ کُفرَس منٛز چھِ، أسۍ تہِ آسو تَتھٕے کُفرَس منٛز۔ مُمکِن چھُ اَسہِ آسہِ ہے دولت، ڈگری، پونٛسہٕ، عیٲشی، سورُے کینٛہہ، مگر ایٖمان سے محروٗم۔ انجام آسہِ ہے سُے یُس فرعون، نمروٗد، قارون تہٕ ابو جہل۔ تِتھَے کٔنۍ یِتھ کٔنۍ أزکِس زمانَس منٛز یِم فرعون تہٕ نمروٗد چھِ، تِہُنٛد انجام تہِ آسہِ تی۔ اگر أسۍ کُفرَس منٛز آسو، اَسہِ تہِ آسہِ ہے تی۔ مگر اللہ نے فضل فرمایا، ایمان والے گھر میں پیدا کیا۔ اَسہِ چھُنہٕ کانٛہہ درخواست دیُتمُت، سٲنۍ چھَنہٕ کانٛہہ ڈیمانڈ ٲسمٕژ، سون چھُنہٕ کانٛہہ پریشر اوسمُت خۄدایَس، نعوذ باللہ من ذالک۔ اللہ نے اپنے احسان سے، پننہِ فضلہٕ سۭتۍ کٔرِن أسۍ مُسلمان گرس منٛز پٲدٕ۔ مُسلمان ماجہِ ہٕنٛز یٔڈ منٛز چھِ اَسہِ 9 رٮ۪تھ گُزٲرمٕتۍ۔ مُسلمان ماجہِ چھُ اَسہِ دۄد دیُتمُت، بسم اللہ پٔرِتھ ٲس سۄ دۄد دِوان، ژھاونہٕ وِزِ ٲس کران سۄ اللہ اللہ، یِتھ کٔنۍ کٲشِر مستوٗرات کران چھِ۔ اگر کُنہِ بدل گرس منٛز آسو زامٕتۍ، تتہِ چھا پتہ تتہِ کیٛاہ آسہِ ہا کوٚرمُت؟ ییٚمہِ وِزِ أسۍ پٲدٕ گٔے، اَسہِ آسٮ۪کھ بانگ پٔرمٕژ۔ کیٛازِ پٔرکھ بانگ؟ اس لیے کہ مُسلمان گرس منٛز آے۔ اگر ہۄتھ گرس منٛز آسہو زامٕتۍ، تتہِ کتہِ پرن بانگ؟ مُمکِن چھُ تتہِ ما چاوہن کانٛہہ موٚکُر چیٖز، یہِ تِم کران آسن۔ علامہ اقبالن چھُ ووٚنمُت، "وہ ایک سجدہ جسے گراں سمجھتا ہے تو، دیتا ہے ہزار سجدوں سے آدمی کو نجات۔" تۄہہِ چھُوا پتہ تُہۍ کم کم سجدٕ نِش چھِو بٔچِتھ ییٚمہِ أکۍ سجدٕ سۭتۍ؟ یُس ایمان کی دولت تمہیں ملی ہے، اس کی وجہ سے کہاں کہاں تم بچ گئے۔ ورنہ ژےٚ چھا پتہ کٕمن کٕمن اوسُے ژےٚ سجدٕ کرُن؟ کنٮ۪ن، گُپنن، مٔکٕرۍ چیٖزن۔ اللہ تعالیٰ بچٲیِن، ونُن تہِ چھُ مُشکِل گژھان۔ دُنیاہَس منٛز چھِ تِم اِنسان تہِ، دُنیاہَس منٛز چھِ تِم اِنسان تہِ، یِم یہِ وَنان چھِ، مردٕ سٕنٛز سترٕ جاے چھُ خۄدا۔ الامان الحفیظ۔ پتہٕ چھِ تِم بحث تہِ کران۔ دُنیاہَس منٛز چھِ تِم اِنسان تہِ، یِم یہِ وَنان چھِ کہِ مستوٗراتن ہٕنٛز سترٕ جاے چھُ خۄدا۔ تُہۍ چھِو تِم وٕچھمٕتۍ؟ یہِ کیٛاہ یَپٲرۍ کِنۍ آسان پَکان پہاڑَس پٮ۪ٹھ؟ تَتہِ کیٛاہ چھُ؟ تَتھ چھُ تِہُنٛد تصوُر، یہِ چھُ مردٕ سُنٛد سترٕ جاے۔ لہذا أسۍ درٛاو نَمنہِ۔ وہ ایک سجدہ جسے گراں سمجھتا ہے تو، کبا تۄہہِ چھا یِوان سمجھ بہٕ کیٛاہ چھُس؟ وہ ایک سجدہ جسے گراں سمجھتا ہے تو، دیتا ہے ہزار سجدوں سے آدمی کو نجات۔ اللہ نے ہم کو اس سے بچایا۔ تو ایمان کی دولت گھر میں ملی۔ لہذا الحمد للہ رب العالمین علی نعمت الایمان۔ یا اللہ، ژےٚ کوٚرُتھ اَسہِ ایمان عطا پننِس گرس منٛز۔ اَسہِ پیوٚو نہٕ کانٛہہ ظُلُم برداشت کرُن، کُنہِ کُفر منٛز نیرُن ایمانس، نہ۔ ایمان والے گھر میں پیدا کیا، ایمان گھر میں مل گیا۔ ورنہ حضورن ہٕنٛدِس زمانس منٛز تہِ، أزکِس دورس منٛز تہِ بے انتہا مشکلات۔ بے شمار انسانن چھُنہٕ ذہنس منٛزٕے یِوان، أسۍ چھِ کفرس منٛز۔ واریاہن انسانن چھِ یِوان ذہنس منٛز، أسۍ چھِ کفرس منٛز، مگر تِم چھِنہٕ ہٮ۪کان تَمہِ کفرٕ منٛز نیٖرِتھ، کیٛازِ تَتھ چھِ مشکلات۔ اور واریاہ چھِ ارادٕ کران، بہٕ نیرٕ اَمہِ کفرٕ منٛزٕ، پتہٕ ییٚلہِ مشکلات چھِ یِوان، تِم چھِ واپس گژھان۔ چونکہ سۄ سٲرٕے ہسٹری چھَنہٕ اَسہِ برونٛٹھ کَنہِ، اس لیے أسۍ چھِنہٕ ہٮ۪کان سمجھِتھ۔ یہ دنیا ہمارے سامنے نہیں ہے۔ یِم انسان کانٛہہ تہِ کفر ترٲیِتھ ایمانس کُن یِوان چھِ، تِمن کم کم قسمٕکۍ مشکلات اور کیٛاہ کیٛاہ مجاہدہ تِمن پٮ۪وان کرُن، پتہٕ کِتھ کٔنۍ چھِ پتہٕ پننِس ایمانس پٮ۪ٹھ کھڑا روزان۔ چونکہ سۄ سٲرٕے ہسٹری چھَنہٕ اَسہِ برونٛٹھ کَنہِ، اس لیے أسۍ ہٮ۪کو نہٕ تصور تہِ کٔرِتھ کیا کیا بیتتی ہے ایمان پانے کے لیے۔ مےٚ چھُ یاد، بہٕ ییٚلہِ دیوبند اوسُس تعلیٖم حٲصِل کران پرنہٕ خٲطرٕ، دیوبند، بہٕ اوسُس تَتہِ أکِس مٔشیٖد منٛز اِمامت کران۔ ہوسٹلس منٛز اوسُس، مدرسُک یُس ہوسٹل چھُ، بہٕ اوسُس نہٕ ہوسٹل، بہٕ اوسُس مٔشیٖد منٛز اِمامت کران۔ ہُتہِ اوسُس طٲلب علم، ییٚتہِ اوسُس اِمام۔ اِمام چھُ آسٲنی، تٔمِس چھُ آسان مُقتدیٖن سۭتۍ تعلق۔ مےٚ چھِ یاد سۄ مٔشیٖد، سُہ حوض، سُہ چھُ مےٚ ہمیشہِ ذہنس منٛز روزان۔ فلٲنۍ جایہِ حوضس پٮ۪ٹھ اوسُس بہٕ وضوٗ کران، اِمام اکھ ٲسِتھ، مےٚ سۭتۍ اوس ییٚمہِ سایڈٕ اکھ نفر وضوٗ کران، تہٕ أمِس چھِ یپٲرۍ کِنۍ داغ۔ وضوٗ کران کران پرُژھ مےٚ أمِس، "عمر بھائی، یہ داغ آپ کو کیسے لگ گئے؟" أمِس آو تھوڑا اَسُن۔ پتہٕ چھُ مےٚ وَنان، "نماز کے بعد بتاؤں گا۔" یعنی نماز پٔرِتھ ہسا وَنَے بہٕ ژےٚ۔ بہٕ اوسُس اِمام، وضوٗ کوٚر، ژاے مٔشیٖد منٛز، مےٚ پَرنٲے نماز۔ نماز پَرنٲیِتھ آس بہٕ کمرس منٛز، کمرٕ چھُ آز تہِ سُہ۔ کمرس منٛز ییٚلہِ بہٕ آس، آو یہِ نفر۔ یہِ چھُ مےٚ وَنان، "امام صاحب، السلام علیکم، آپ نے کیا پوچھا تھا؟" مےٚ دوٚپمَس، "عمر بھائی، میں یہ پوچھ رہا تھا، تمہارے ہاتھ میں یہ داغ کیسے لگ گئے؟" أمِس آو تھوڑا اَسُن، پتہٕ بیوٗٹھ۔ بِہِتھ چھُ مےٚ وَنان، "مےٚ چھُنہٕ وۄنۍ ژےٚ زٕہٕنۍ ووٚنمُت بہٕ کیٛاہ چھُس۔ بہٕ اوسُس نہٕ مُسلمان، بہٕ اوسُس بدل بیٚیہِ کیٛاہ تام۔ ییٚمہِ وِزِ مےٚ اسلام قبوٗل کوٚرمُت چھُ، مےٚ ہسا ٲسۍ گرِکۍ شِستٕر گرم کٔرِتھ لاگان یَتھ جسمس۔ اور تِمٕے داغ چھِ یِم۔ اور مےٚ چھِ پوٗرٕ جسمس یِم داغ۔" مےٚ دوٚپُس، "یار عمر، تم نے تو بہت مصیبت برداشت کی ہے۔" دَپان، "یہ کچھ بھی نہیں۔" مےٚ دوٚپُس، "یار، لوہا گرم کر کے تم کو گلم میں لگایا، یہ کچھ نہیں ہے؟" دَپان، "یہ کچھ نہیں ہے، ایمان کے لیے کچھ نہیں ہے۔" پتہٕ چھُ مےٚ وَنان، "مشکل میرے لیے یہ تھی کہ جب مجھے أمۍ، سُہ ہسا اوس میانہِ خٲطرٕ واریاہ مُشکِل، ییٚمہِ وِزِ مےٚ میٲنۍ موج، میٲنۍ خانداری، میٲنۍ بٲے، بٲے کاکِنۍ، مول، یِم سٲری ٲسۍ مےٚ رَٹان۔ پَتہٕ ٲسۍ یِم اَتھٕ ژھٕنان تھمَس کُن پٔتۍ کِنۍ بنٛد کٔرِتھ۔ پَتہٕ ٲسۍ یِم لیٹریٖن منٛز اَنان ناپٲکی، تِم ٲسۍ یِم بَران ٲسَس منٛز، پَتہٕ ٲسۍ یِم یِتھ کٔنۍ تھاوان تھوٚپ دِتھ۔ 3-3 گھنٹَن اوس مےٚ ٲسَس منٛز آسان سُہ، نہ اوسُس بہٕ ہٮ۪کان کھٲلِتھ، نہ اوسُس بہٕ ہٮ۪کان وٲلِتھ۔ مےٚ ہسا چھُ یِہوٚے حال روٗدمُت 3 ؤرِیَن، مگر ایمان ترٛوو نہٕ مےٚ۔" میرے بھائی، اللہ نے ہم سے ایسی قربانی تو نہیں لی۔ اَسہِ ما ہیٚژن یِژھ قربٲنی۔ سُہ ہیٚکہِ ؤنِتھ، "خۄدایا، مےٚ چھُ ایمان، اکھ چٲنۍ مہربٲنی، بیٚیہِ میٲنۍ منٛز قربٲنی۔" أسۍ ییٚلہِ وَنو، أسۍ وَنو، "خۄدایا، اَسہِ چھُ ایمان، چٲنۍ مہربٲنی، سون چھُنہٕ کِہیٖنۍ۔ ہم سے آپ نے ایسا امتحان نہیں لیا۔" اَسہِ ترٛووُتھ نہٕ اَمہِ قٕسمُک مُصیٖبت۔ آز تہِ چھُ، آج بھی ہے۔ 2-4 ؤری برونٛٹھ گوس بہٕ ییٚتی کٔشیٖرِ منٛز أکِس علاقس منٛز جلسس منٛز بیان کرنہٕ خٲطرٕ۔ ییٚلہِ بہٕ درٛاس تَتہِ پٮ۪ٹھ، تہٕ مےٚ چھِ تِم سٲتھی ہاوان، "وہ ہُہ کیٛاہ چھُ ہُہ گرٕ؟ یہِ ہسا چھُ غٲر مُسلِم گرٕ۔" اَمہِ گرُک اکھ لڑکہٕ، تٔمۍ حظ چھُ کلمہٕ پوٚرمُت۔ 2-3 ؤرین روٗد سُہ اَسہِ سۭتۍ۔ تِم گرِکۍ ٲسۍ تٔمِس واریاہ زیادٕ، یہِ ہسا، دگمار کران، تٔمِس واریاہ تٔمِس انٹراگیشن کران۔ 6 رٮ۪تھ گٔے، سُہ چھُ غٲب، یہِ چھُنہٕ پتہ زِندٕ چھا کِنہٕ ژھُنُکھ مٲرِتھ۔ واللہ اعلم۔ ہزاروں واقعات۔ میرے بھائی، ہم سے اللہ نے ایسی قربانی نہیں لی۔ لہذا عرض کرنُک منشا چھُ یہِ، بار بار گژھِ سونٛچُن بِہِتھ، اگر خۄدا تعالیٰ ہن بہٕ کُنہِ گرس، کُفرٕ کِس گرس منٛز آسہٕ ہا پٲدٕ کوٚرمُت، مےٚ کیٛاہ بنہِ ہا؟ بہٕ آسہٕ ہا وُنہِ تہِ تتھٕے کُفرس منٛز۔ مُمکِن چھُ خۄش آسہٕ ہا، دولت تہِ آسہِ ہے، عہدٕ آسن، پونٛسہٕ آسن، گاڑِ آسن، سورُے کینٛہہ آسہِ ہے، مگر کُفر، ایمان سے محروم، اور سُے کُفر ہٮ۪تھ آسہِ ہے مےٚ دُنیا منٛز نیرُن۔ قرآن کریمس منٛز چھُ اللہ تعالیٰ فرماوان، "ان الذین کفروا من اہل الکتاب والمشرکین"، تِم انسان یِم کُفرس منٛز چھِ، چاہے کُنہِ تہِ طبقٕکۍ، چاہے ہُم طبقٕکۍ، چاہے ہُم طبقٕکۍ، قرآن کریم اللہ تعالیٰ وَنان، یہِ گٔے بدترین مخلوق۔ أولئك هم شر البرية، یِم گٔے بدترین۔ پتہٕ فرمووُکھ، إن الذين آمنوا وعملوا الصالحات أولئك هم خير البرية۔ یِم ایمان وٲلۍ چھِ، یِہٕنٛز زندگی پاک صاف، اللہ فرما رہے ہیں، أولئك هم خير البرية، یِم چھِ بہترین مخلوق۔ سُہ بچہٕ کوٗتاہ کامیاب، ییٚمِس ٹیٖچر تہِ وَنہِ کوٗتاہ اصل سٹوڈنٹ، ییٚمِس مول تہِ وَنہِ کوٗتاہ اصل گوٚبُر، اور سُہ بچہٕ کیُتھ ناکام، ییٚمِس ٹیٖچر تہِ وَنہِ یہِ گوٚژھ نہٕ یُنُے سکوٗل، اور مول تہِ وَنہِ یہِ گوٚژھ اَپٲری اَڑٕ ژوٚٹ گژھُن۔ سُہ کیُتھ ناکام چھُ؟ مُمکِن چھُ تُہۍ سوٗنٛچِو، مول ہیٚکیٛاہ بچس ؤنِتھ ژٕ گژھ اَڑٕ پوٚر؟ ہیٚکہِ نہٕ ؤنِتھ۔ مگر میرے بھائی، مےٚ چھُ پانہٕ وُچھمُت۔ مےٚ برونٛہہ کنہِ چھُ مول وَنان پننِس بچس، خۄدایا، یا تہٕ گوٚژھ یہِ سُدھرُن، نتہٕ گوٚژھُس موت یُن۔ مےٚ برونٛٹھ کَن۔ کیٛازِ سُہ اوس تیوٗت تنگ آمُت بچس۔ بس، مضموٗن گوٚو ختم یہِ۔ ہر وقت ذہن میں یہ احساس رکھو، اللہ نے ہم کو ایمان کی دولت عطا کی ہے، بغیر کسی قربانی، بغیر کسی مشکل، بغیر کسی قانونی دشواری، بغیر کسی رکاوٹ کے۔ یا اللہ، یا اللہ۔ یقیناً، یقیناً، اَسہِ منٛز چھُ واریاہ کوتاہی، کوتاہی تسلیٖم، مگر ژےٚ یُس ایمان عطا کوٚرُتھ، تَوُک نتیٖجہٕ چھُ یہِ، تَوُک نتیٖجہٕ چھُ یہِ، اَسہِ چھکھ بانگ پٔرمٕژ، تَوُک نتیٖجہٕ چھُ یہِ، مےٚ چھُ ناو غلام محمد غلام رسول، تَوُک نتیٖجہٕ چھُ یہِ، بہٕ چھُس مٔشیٖدِ منٛز، تَوُک نتیٖجہٕ چھُ مےٚ یی نکاح پرنہٕ، سُہ یی مےٚ مولوی صٲب نکاح پرنہٕ خٲطرٕ، تَوُک نتیٖجہٕ چھُ یہِ، ییٚلہِ بہٕ مَرٕ، مےٚ کَرَن قبرستانَس منٛز دفن، تَوُک نتیٖجہٕ چھُ بہٕ ہٮ۪کہٕ گۄڈٕنِکِس سکس نماز پٔرِتھ، مےٚ ہٮ۪کہِ نہٕ کٕہٕنۍ رُکٲیِتھ، تَوُک نتیٖجہٕ چھُ یہِ، بہٕ ہٮ۪کہٕ خانہ کعبہٕ أژِتھ، تَتہِ ہٮ۪کن نہٕ کٕہٕنۍ رُکٲیِتھ۔ بہٕ صاحب ایمان۔ اور یہِ صاحب ایمان أزکِس دورس منٛز، مےٚ کوٚر عرض، خۄش قسمت، تَمیُک خۄش قسمت مثال، یہِ ثبوٗت چھُس بہٕ پیش کران تہٕ موضوع گوٚو ختم۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، طوبیٰ، حدیث مبارکٕکۍ الفاظ چھِ یِم۔ اکھ کتاب چھےٚ، تۄہہِ آسِوٕ بوٗزمُت، ژور امام۔ ژور امام گٔے امام اعظم، امام ابو حنیفہ، امام مالک، امام شافعی، امام احمد ابن حنبل۔ یُس امام احمد ابن حنبل چھُ، یہِ چھُ محدث تہِ اوسمُت تہٕ فقیہ تہِ اوسمُت۔ أمۍ امام احمد ابن حنبلن چھِ کتاب لیٚچھمٕژ، تتھ کتابہِ چھُ ناو مسند احمد ابن حنبل۔ تتھ منٛز چھِ تقریباً 35 ساس حدیث بیان کرن وول چھُ امام احمد ابن حنبل۔ امہِ درجُک محدث چھُ اوسمُت، یہِ چھُ امام بخاری تہِ برونٛٹھ اوسمُت۔ امام احمد ابن حنبلن یُس کتاب لیٚچھمٕژ چھےٚ، تتھ چھُ ناو مسند احمد ابن حنبل، تتھ منٛز چھُ یہِ حدیث۔ اور تمہِ پتہٕ چھُ پتہٕ باقین کتابن منٛز آمُت۔ اور ییٚتہِ سانٮ۪ن گرن منٛز تہِ چھِ آسان واریاہن کتاب، اکھ کتاب چھِ ونان مشکات شریف، تتھ منٛز تہِ چھُ یہِ حدیث لاسٹ کِس پیجس پٮ۪ٹھ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، طوبیٰ، مبارک تہٕ خوشخبری، لمن رآنی، ییٚمۍ انسانن میون ملاقات کوٚر، وآمن بی، بیٚیہِ کوٚرُن ایمان تہِ قبول۔ جس نے مجھے دیکھا اور ایمان قبول کیا، أسۍ چھِنہٕ اتھ کیٹگری منٛز۔ کیازِ؟ ہم نے دیکھا نہیں۔ کیازِ؟ أسۍ چھِنہٕ تتھ دورس منٛز۔ کیازِ؟ یِمو أچھو کٔر نہٕ زیارت اَسہِ، اس لیے أسۍ چھِنہٕ اتھ کیٹگری منٛز۔ یِمن حضور نبی علیہ الصلوۃ والسلام مبارک کوٚرمُت چھُ بلفظ طوبیٰ، اور یہِ لفظ طوبیٰ چھُ سُہ لفظ یُس جنتس منٛز اللہ تعالیٰ سٕنٛدِ طرفہٕ یی وننہٕ جنتین، طوبیٰ لکم۔ یِتھ کٔنۍ ییٚتہِ چھِ کران، ہے مبارک، بہٕ چھُس کران خٲر مبارک یا سلامت۔ سیم یِتھَے کٔنۍ کَرِ یہِ جنتس منٛز جنتین ییٚلہِ مبارک یی کرنہٕ، تَتہِ یی تِمن وننہٕ، طبتم او طوبیٰ لکم، مبارک چھُ تُہُنٛد جنتس منٛز اژُن، مبارک چھےٚ تُہٕنٛز زندگی، تُہۍ بٔنِو جنتِ حقدار۔ لفظ طوبیٰ یی وننہٕ۔ گویا طوبیٰ چھُ مبارک باد ہُنٛد لفظ۔ ٹھیک، یۄہے لفظ چھُ جناب رسول اکرم صلی اللہ علیہ وسلم استعمال کوٚرمُت۔ فرموو، طوبیٰ، خوشخبری تہٕ مبارک تٔمِس انسانس، لمن رآنی، ییٚمۍ میون ملاقات کوٚر، پتہٕ کوٚرُن ایمان تہِ قبول، أسۍ چھِنہٕ اتھ کیٹگری منٛز۔ پتہٕ کیٛاہ فرمووُکھ؟ پتہٕ فرموو برونٛٹھ کُن، وطوبیٰ سبع مرات، ستہِ پھِرِ مبارک تٔمِس انسانس، ییٚمۍ انسانن میون ملاقات آسہِ نہٕ کوٚرمُت، اور تمہِ باوجود آسہِ سُہ اعلان کران، میون نبی چھُ محمد رسول اللہ۔ الحمدللہ، یہِ چھُ اتھ منٛز شٲمِل۔ یہِ چھُ اتھ منٛز شٲمِل۔ لاسٹ کِس صفس پٮ۪ٹھ، لاسٹس منٛز آسہِ سون ناو، پننہِ کمزوری، مگر چھُ اتھ منٛز شٲمِل۔ کیازِ چھُ شٲمِل؟ أسۍ چھِ اعلان کٔرِتھ، سون خۄدا کائناتُک خالق و مالک، سون نبی محمد رسول اللہ۔ وہ محمد رسول اللہ، یِمن متعلق قرآن کریمس منٛز اللہ تعالیٰ بیان فرماوان، میون نبی، تُہۍ چھو نہٕ پنٕنۍ تیٖژ ہمدردی، یوٗژ میٲنِس نبیَس تُہنٛز ہمدردی چھِ۔ اور قرآن میں اللہ تعالیٰ بیان کرتا ہے، النبی، اولیٰ بالمؤمنین من انفسہم۔ یعنی اللہ تعالیٰ سُنٛد فرمان، ژٕ ہیٚککھ پننِس پانس دھوکہٕ دِتھ، ژٕ ہیٚککھ پننِس پانس نۄقصان واتنٲیِتھ، ژٕ ہیٚککھ پنُن پان غلط وتہِ پکنٲیِتھ، مگر میون نبی کرِ نہٕ زٕہٕنۍ ژےٚ سۭتۍ دھوکہٕ۔ ژٕ ہیٚککھ پننِس پانس نۄقصان کٔرِتھ، پتہٕ گژھی ژےٚ افسوس۔ یوٗت ژےٚ افسوس گژھی، تمہِ کھۄتہٕ واریاہ زیادٕ افسوس گژھِ میٲنِس نبی صٲبس۔ بلکہ ایک شخصن چھُ لیوٚکھمُت، ایمان والے کے پاؤں میں جب کانٹا چبھتا ہے، أمِس چھُ کوٚنٛڈ اژان، یہ اپنے پاؤں میں چبھن محسوس کرتا ہے۔ یوٗت أمِس دگ چھِ آسان أمِس کھورس، امہِ کھۄتہٕ کہیں زیادٕ تکلیف چھُ واتان جناب رسول اکرم سٕنٛدِ دِلِ مبارکس کہ میٲنِس اُمتیس کیازِ ووت تکلیف۔ لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم۔ تۄہہِ اگر کانٛہہ تہِ مشکل یِوان چھُ، تُہۍ کٔرِو برداشت، مگر میون نبی چھُنہٕ ہٮ۪کان برداشت کٔرِتھ۔ اتنی محبت ہے اس نبی کو تمہارے ساتھ۔ یا اللہ، سُے نبی چھُ سون نبی، أسۍ چھِ تِہنٛدۍ اُمت۔ أسۍ چھِ اتھ کیٹیگری منٛز شٲمِل، لہذا أسۍ چھِ واریاہ خۄش قسمت۔ أسۍ ہٮ۪کو اعلان کٔرِتھ، خۄدایا، خۄدایا، سانہِ أچھ آسن غلطی کٔرمٕژ، سانہِ کنو تہِ آسن غلطی کٔرمٕژ، زیٚوِ تہِ آسن غلطی گٔمٕژ، کنو سۭتۍ آسہِ تہِ بوٗزمُت، یہِ اوس نہٕ بوزُن، أچھو سۭتۍ آسہِ تہِ وُچھمُت، یہِ اوس نہٕ وُچھُن، زیٚوِ سۭتۍ آسہِ تہِ کینٛژھا کوٚرمُت، یہِ اوس نہٕ کرُن، زیننس منٛز، خرٕچ کرنس منٛز، جوٲنی منٛز آسن واریاہ غلطی کٔرمٕژ، یہِ سورُے تسلیٖم۔ مگر یا اللہ، آپ کے علاوہ ہم نے کسی کو اللہ نہیں مانا اور محمد رسول اللہ کے علاوہ ہم نے کسی کو نبی نہیں مانا۔ یہ پیشانی ہم نے آپ کے علاوہ اور کسی کے سامنے نہیں جھکائی اور انشاءاللہ جھکائیں۔ میرے بھائی، یہِ چھُ عہد کرُن۔ یُس ایمان مےٚ خۄدا تعالیٰ ہن عطا کوٚرمُت چھُ، بہٕ کرٕ نہٕ کانٛہہ تِژھ حرکت، ییٚمہِ حرکت سۭتۍ میون ایمان ختم گژھِ۔ اتھ ہیٚکہِ مُسلمان سوال، ہے، سُہ کُس کرِ مُسلمان یِژھ حرکت؟ تتھ چھُ جواب، واریاہ انسان چھِ غلطی منٛز کران یہِ۔ واریاہ انسان چھِ غلطی منٛز کران یہِ۔ بعضے چھِ زندگی منٛز امہِ قٕسمٕکۍ حالات یِوان کہ انسان چھُ زیٚوِ کانٛہہ سُہ لفظ دِوان کہ جس کے بعد ایمان ختم ہو جاتا ہے۔ اور أمِس چھُنہٕ پَے آسان۔ مثلاً فرض کرو، مےٚ ووٚن أکِس بٲیِس، ہے، خۄدایَس چھُ کھوژُن۔ یہِ چھُ وَنان، ہے، بوزو چھا تہِ خۄدا کُن کِنہٕ نہٕ؟ ایمان ختم۔ گویا یہِ چھُ شک کران خۄدا چھا تہِ کِنہٕ نہٕ۔ فرض کرو، مےٚ ووٚن أکِس بٲیِس، صبر کر، صبر۔ اگر پریشٲنی آے، مُصیبت اگر آو، کینٛہہ پرواے چھُنہٕ۔ ٹھیٖک، یہِ چھُ مےٚ جواب وَنان، جوان نیٚچوٗ حظ موٗد مےٚ، بہٕ کیٛاہ مانہٕ خۄدایَن کوٚر مےٚ سۭتۍ اِنصاف؟ سُہ تہِ چھُ ظٲلِم، تٔمۍ کوٚر ظُلم مےٚ سۭتۍ۔ تٔمِس مۄکلیو ایمان۔ مےٚ چھُ امام صٲب فون کران شہرٕ پٮ۪ٹھ، 2-3 ؤری گٔے۔ یہِ چھُ مےٚ ونان، تقریباً راتھ چھِ 10-11 بجے۔ بہٕ حظ اوسُس کھۄفتن پتہٕ دُعا کران۔ دُعا کرنس منٛز چھُ مےٚ نفر ونان، حمام منٛز کھڑا گٔژھِتھ، "ہا امام صٲبا، کتھ چھُکھ یِم دُعا کران؟ یا گوٚو خۄدا چھُ بوزان؟" پتہٕ دوٚپُس، تٔمِس وَن، کلمہٕ پَرِ نَیہِ، بیٚیہِ کَرِ نِکاح تہٕ نَیہِ سَرٕ، کیٛازِ تٔمِس چھُ نِکاح مۄکلیومُت۔ گویا سُہ چھُ وَنان، خۄدا چھُنہٕ بوزٲنی۔ ہُپٲرۍ چھُ قرآنِ کریٖمَس منٛز اللہ تعالیٰ بار بار وَنان، تُہۍ مٔنٛگِو، بہٕ کَرمو عطا۔ ادعونی استجب لکم۔ ایمان وول چھُ وَنان، سُہ چھُنہٕ بوزٲنی۔ یہی ہے وہ۔ اور بعضے چھِ ایمان وٲلِس کانٛہہ تِژھ غلطی گژھان، جس سے ایمان ختم ہوگا۔ یعنی اگر کٲنٛسہِ اِنسانَن یہِ کوٚر، پتہٕ چھُ أمِس سونٛچُن، بہٕ کوٚت ووتُس۔ کٲنٛسہِ اِنسانَن اگر کانٛہہ تِژھ حرکت کٔر، ییٚمہِ سۭتۍ ایمان ختم گژھان چھُ، أمِس چھُ پتہٕ سونٛچُن، بہٕ کوٚت ووتُس۔ دُنیاہَس منٛز چھِ مخلوقات، مخلوقات، یِم چھِنہٕ خۄدا۔ سورج مخلوق، زمین مخلوق، گُپن مخلوق، کنہِ مخلوق۔ اگر کانٛہہ انسان یِمن مخلوقاتن خۄداے سُنٛد درجہٕ دی، ٹھیٖک، پتہٕ کرِ تہِ یہِ تِم کران چھِ، یِمن خۄدا مانان چھِ، ییٚمہِ سۭتۍ یِمن سُنٛد ایمان مۄکلیو۔ لا تسجدوا للشمس ولا للقمر، نہ کٔرۍزیو دۄہس سجدٕ، نہ سورج کو سجدہ کرنا، نہ چاند کو سجدہ کرنا، واسجدوا للہ، تٔمِس خۄدایَس کٔرۍزیو سجدٕ، ییٚمۍ خۄدایَن یِم پٲدٕ کٔرمٕتۍ چھِ۔ اگر کُنہِ سکوٗلَس منٛز سوریہ نمسکار یی کرنہٕ، اگر کُنہِ سکوٗلَس منٛز ٹیٖکا یی کرنہٕ، اگر کُنہِ سکوٗلَس منٛز سُہ چیٖز یی پرنہٕ یُس کُفر چھُ، ایمان ختم ہو جائے۔ پننِس ایمانس چھِ حفاظت کرٕنۍ، بس یہِ ٹاپک مۄکلیو۔ دوٚیِم، بزرگ اور دوستو، اُمتس منٛز چھُ اہم تریٖن طبقہٕ، تِمن چھِ ونان جوانوں کا طبقہ۔ امت کا اہم ترین طبقہ جوانوں کا۔ کیٛازِ چھُ یہِ اہم تریٖن؟ باقی چھِنا اہم؟ أسۍ چھِنا اہم؟ سٲری چھِ اہم۔ مگر جوان چھُ اس لیے اہم، یہ زندگی کے میدان میں پہلا قدم رکھ رہا ہے۔ أمِس چھِ وۄنۍ بگڑنٕکۍ حالات تہِ، سُدھرنٕکۍ حالات تہِ۔ یہِ چھُ أمۍ سُنٛد زندگی ہُنٛد سُہ سٹیج، اتھ پٮ۪ٹھ اگر یہِ خرافاتو نِش پنُن پان بچاونس منٛز کامیاب گوٚو، أمۍ سُنٛد فیوچر آسہِ کامیاب۔ اور اگر یہ خرافات میں ڈوب گیا، تو یہ بنہِ مصیبت پانس خٲطرٕ تہِ، یہ بنہِ مصیبت پننِس مٲلِس ماجہِ خٲطرٕ، یہ بنہِ مصیبت سوسایٹی خٲطرٕ، یہ بنہِ مصیبت سارنٕے خٲطرٕ، بلکہ یہ بنہِ مصیبت، بعضے چھُ گام ونان، خدایا، یہِ گوٚژھ دفعے گژھُن، أمۍ سُنٛد گامٕے ژھُن بدناو کٔرِتھ۔ میرے نوجوان بھائیو، بہٕ وَنو، بہٕ کَرو تۄہہِ براہ راست صاف صاف تۄہہِ کُن خطاب، بلا تکلف۔ تُہۍ بوٗزِو اصل پٲٹھۍ، تۄہہِ منٛز یُس تہِ ٹیٖن ایجر آسہِ، تۄہہِ منٛز یُس تہِ وٕنکیٚنَس جوٲنی ہٕنٛز زندگی گُزاران چھُ، یُس تہِ تۄہہِ منٛز یُس وٕنکیٚن ان میرِڈ، تم اچھی طرح سے سنو، تُہٕنٛز جوٲنی چھُ بے شمار خطراتن منٛز۔ اتھ چھُ ایٖمانُک خطرٕ، اتھ چھُ کیریکٹرُک خطرٕ، اتھ چھُ آوارٕ گژھنُک خطرٕ۔ تُہۍ چھِو شیطان تہِ پیچھا کران، تُہۍ چھِو نفس پیچھا کران، تُہۍ چھِو ماحول تہِ پانس کُن کھینچان۔ اور واریاہ آسن یژھان تہِ کہِ یِم گٔژھۍ نہٕ کُنہِ تہِ لایق روزٕنۍ، یِم گٔژھۍ ڈرگسس منٛز مبتلا گژھٕنۍ، برباد گژھٕنۍ، یِہُنٛد ایٖمان تہِ گوٚژھ ختم گژھُن، یِہُنٛد کیریکٹر گوٚژھ فرق، یِمن گوٚژھ نہٕ کیریَر تہِ بنُن۔ واریاہ آسن یی سونٛچان۔ یہِ چھُ سُہ چیٖز کہِ اَمِچ آسہِ ساروی کھۄتہٕ زیادٕ فِکر جناب رسول اکرم صلی اللہ علیہ وسلم۔ یا اللہ، میٲنۍ اُمتٕکۍ جوان گژھِ نہٕ برباد گژھٕنۍ۔ یا اللہ، میری امت کے جوان خراب نہیں ہونے چاہیے۔ اور خطاب کوٚرُکھ براہ راست جوانن، یا معشر الشباب، او جوانو، پنٕنۍ جوانی بچٲیزیو۔ فرمووُکھ، الشباب شعبة من الجنون، جوانی چھِ اکھ پاگل پن۔ ییٚمہِ وِزِ شوق بس مےٚ چھُ یہِ کرُن، بس کرُن چھُ۔ یہِ چھُنہٕ پتہٕ سونٛچان بے عزتی، یہِ چھُنہٕ سونٛچان امہِ سۭتۍ ما گژھِ دیٖن، یہِ چھُنہٕ پتہٕ سونٛچان مٲلِس ماجہِ کیٛاہ گژھِ، نہ، مےٚ چھُ کرُن تہٕ کرُن۔ ییٚمہِ وِزِ أمِس یہِ خُمار گوٚو، بس یہِ چھُنہٕ پتہٕ پتھ ہٹان، اتھ چھِ ونان جنوٗن۔ بہٕ وَنہٕ مثال، مےٚ چھُ اَکہِ دۄہ نفر اکھ فون کران، مےٚ کٔرِو حظ دُعا، مےٚ حظ چھُ تاوَن پیوٚمُت۔ مےٚ دوٚپُس، ہے، اللہ تعالیٰ کَرِ رحم، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حظ پیوٚو تاوَن، مےٚ کٔرِو۔ مےٚ دوٚپُس، اللہ تعالیٰ رحم کرے، کیا ہوا؟ یہِ چھُ وَنان، مےٚ حظ چھُ اکھ لٔڑکہٕ، سُہ چھُ نیٚبرٕ کَتہِ تام بٮ۪نگلور کِنۍ مدراس۔ بیٚیہِ حظ چھَم اکھ بٔچی، سۄ تہِ چھِ اَپٲری کَتہِ تام پَرنہٕ خٲطرٕ گٔمٕژ۔ لٔڑکہٕ چھُ غیر مسلم لڑکی پیچھا کران، لڑکی چھِ گژھان سِکَس سۭتۍ۔ ٹھیٖک؟ یہِ چھُ وَنان، مےٚ حظ ووٚن أمِس پنٕنۍ بٔچی، گوٚبرا، یہِ کیٛاہ؟ مےٚ بوٗز ژٕ چھَکھ یِتھ کٔنۍ دَپان، آ، مےٚ چھُ ییٚمہِ سۭتۍ کَرُن۔ پَتہٕ دوٚپمَس، ہے، یہِ چھُ غٲر مذہب، اسلام کَتہِ دی اجازت؟ دَپان، بہٕ چھَس نہٕ مانان اسلام وِسلام۔ یہِ چھُ وَنان، مےٚ حظ ووٚن أمِس بٔچی، سا نبی صٲب حضوٗر گژھان نا ناراض۔ بٔچی میٲنۍ چھِ وَنان، بہٕ چھَس نہٕ مانان حضوٗر پُزوٗر کیٛاہ گوٚو؟ یہِ کیٛاہ، یہِ کوٚت وٲژ؟ یِہوٚے گوٚو جنوٗن۔ میرے نوجوان بھائیو، اگر تُہۍ صاف صاف پرٛژھِو، بہٕ کرمو عرض، ژٕ چھُکھ ایٖمان وول بچہٕ، ایٖمان وول مٲلۍ سُنٛد نیٚچوٗ، ایٖمان وول ماجہِ ہُنٛد بچہٕ، ژےٚ چھُے برونٛٹھ کُن نکاح کرُن ایٖمان وول بچی سۭتۍ، پننِس ایٖمانس کٔرۍ زِ حفاظت۔ نمبر 2، ژےٚ چھی خطرات وٕنکیٚنس، ڈرگس، افیئرس، غلط فرینڈشپ، میوزک، ڈانس، موبایل غلط یوٗزنگ، فیشن، یِم تمام چیٖز چھِ پیچھا کران ژےٚ۔ اتھ کٔرۍ زِ پنٕنۍ حفاظت۔ اگر ژٕ پنٕنۍ حفاظت کرنس منٛز کامیاب گوٚو، اگر ژےٚ ڈرگس نِش، سگریٹ، سموکنگ، ڈرنکنگ، بیٚیہِ کیٛاہ کیٛاہ خراب، اگر تِمو نِش پنُن پان ژٕ بچووُتھ، اور اگر تم غلط فرینڈشپ سے بچ گئے، اور اگر تم فضول خرچیوں سے بچ گئے، اور اگر ژٕ پاک صاف روٗدُکھ، اور ییٚمہِ دۄہ ژےٚ نکاح گژھی، ژٕ وَنکھ پننہِ خاندارنہِ، بہٕ چھُسے بالکل پاک صاف، بالکل فریش۔ جناب تم کو میڈل دیں گے جناب محمد رسول اللہ۔ چون مول، چٲنۍ موج، چٲنۍ خانداری دِیا ژےٚ میڈل کِنہٕ نہ؟ ژےٚ چھُے میڈل جناب رسول اکرم صلی اللہ علیہ وسلم طرفہٕ، کہِ أمۍ ہسا بچٲے پنٕنۍ جوٲنی۔ مگر چھُ بڑٕ مُشکل، یہِ چھُنہٕ سہل۔ اس سے لڑنا پڑے گا اپنے آپ کو۔ ژےٚ چھُے اَتھَس منٛز موبایل، کمرٕ چھُ بنٛد، چُٹھکِنۍ چھِ دِتھ، اَتہِ چھُنہٕ کٕہٕنۍ ژےٚ وٕچھنہٕ وول۔ ژےٚ چھُے نہٕ مول تہِ نہٕ موج تہِ چھےٚ نہٕ اَتہِ۔ ژےٚ چھُے ژےٚ نِش اَتھَس منٛز، ژےٚ چھُے أنٛدرٕ ہُہ، بہٕ وٕچھٕ فلٲنی، فیس بُک، بیٚیہِ کیٛاہ تام، بیٚیہِ کیٛاہ تام۔ بہٕ وٕچھٕ یہِ چیٖز، بہٕ وٕچھٕ یہِ چیٖز۔ اندر سے تمہیں جوش آ رہا ہے اور روکنے والا کوئی نہیں ہے۔ اگر تم اپنے آپ کو روکو گے تو بچ جاؤ گے، نہیں روکو گے تو کون نہیں۔ ایمان تہٕ کیریکٹر۔ کیریکٹرس منٛز چھِ پانٛژھ چیٖز: ڈرگس، غلط دوستیاں، یعنی سون یہِ بچہٕ، مُسلمان بچہٕ، بہٕ زانن نہٕ یہِ کُہُنٛد بچہٕ چھُ، بہٕ زانن نہٕ، یہِ زانہِ نہٕ مےٚ، مگر ییٚمۍ سُنٛد یہِ بچہٕ چھُ، سُہ چھُ مُسلمان، سُہ چھُ مےٚ بوے۔ بہٕ وَنہٕ میٲنِس بٲے سُنٛد بچہٕ چھُ یہِ۔ بہٕ وَنہٕ سُہ میون بوے یُس ایمان وول چھُ، تٔمۍ سُنٛد بچہٕ چھُ یہِ۔ اگر بہٕ یہِ برداشت کرٕ نہٕ کہِ میون بچہٕ گوٚژھ خراب گژھُن، بہٕ کرٕ نہٕ یہِ تہِ برداشت کہِ میٲنِس بٲے سُنٛد بچہٕ گوٚژھ خراب گژھُن۔ اگر پنُن بچہٕ مےٚ خراب گژھِ، یوٗت مےٚ غم، سیم تیُتھُے ہم غم گژھِ گژھُن اَتھ منٛز، ییٚمہِ وِزِ یہِ بچہٕ خراب گژھِ، یہِ بچہٕ خراب گژھِ، کیٛازِ یہِ تہِ چھُ أکِس ایمان وٲلۍ سُنٛد بچہٕ۔ اس لیے میں بہت بے تکلف آ کر کے کہتا ہوں، ژٕ ہیٚکی نہٕ پنُن مول یِتھ کٔنۍ ؤنِتھ، یِتھ کٔنۍ بہٕ کرٕ عرض۔ بایا بوز، پننِس ایمانس کٔرۍ تہِ حفاظت۔ ییٚتہِ چھِ بے شمار یِم کنفیوژن کرنہٕ خٲطرٕ سرگرم خۄداے سٕنٛدِس ذاتس مُتعلق۔ ییٚتہِ چھِ آز تِتھۍ بدبخت تہِ آمٕتۍ دُنیاہس، ییٚتہِ کٔشیٖرِ منٛز، تِم چھِ ونان، "اسہِ ہٲیِو خۄداے، أسۍ چھِنہٕ مانان کتہِ چھُ سُہ۔ اسہِ ہٲیِو سُہ گۄڈٕ، اسہِ چھُنہٕ وُچھمُتُے نہٕ۔" أمۍ سٕنٛدِ کھۄتہٕ زیادٕ بدبخت انسان کُس آسہِ، جو ایمان والا تھا، ایمان سے محروم ہو گیا۔ پتہٕ کیٛاہ چھِ ونان، "مےٚ ہٲیِو خۄدا۔" بہٕ سمکھان تہِ بعضے۔ اکہِ دۄہ سمکھیو مےٚ اکھ ہوٚتہِ بنگلور۔ پتہٕ دوٚپمَس، "ہے، ژٕ چھُکھ ونان مےٚ ہٲیِن خۄدا، یہِ چھُ سوالٕے غلط۔" کہتا، "تم کہتے ہو خدا دکھاؤ تو تمہارا سوال ہی غلط ہے۔" بلکہ مےٚ ووٚنُس زیادٕ ٹیوٚٹھ، مےٚ ووٚنُس، "ہے، أسۍ چھِ ونان، یہِ چھُ جاہلن ہُنٛد سوال۔" دوٚپُس، سُہ وۄزلیو تہٕ کرٛہنیو۔ وہ سمجھتا تھا یہ، سُہ اوس سمجھان مےٚ چھُ زبردست سوال۔ مےٚ ووٚنمَس، "ہے، یہ جاہلوں کا سوال ہے۔" زٲنِتھ ووٚن مےٚ۔ مےٚ دوٚپُس، "بوز، بہٕ وَنَے کِتھ کٔنۍ چھُ جاہلن ہُنٛد سوال۔ جو چیز نظر نہیں آئے گی، اس چیز کے بارے میں تم مجھ سے ڈیمانڈ کرو، مجھے دکھاؤ، یہ سوال صحیح ہے غلط؟" ژٕ وَنَکھ مےٚ، ہاو سا مےٚ بۄچھِ کَتہِ چھے۔ بہٕ کِتھ کٔنۍ ہاوے ژےٚ؟ مےٚ چھُ کَلَس دود، ژٕ وَنَکھ مےٚ، ہاو گۄڈٕ کَلہٕ دود، اَدٕ مانَے بہٕ۔ بہٕ کِتھ کٔنۍ ہاوے ژےٚ کَلہٕ دود؟ سُہ چھُ فیٖل کَرنُک چیٖز۔ ژٕ وَنَکھ مےٚ، ژٕ چھُکھ زِندٕ، ہاو سا مےٚ روح کَتہِ چھُے۔ بہٕ کِتھ کٔنۍ ہاوے ژےٚ روح کَتہِ چھُ؟ ژٕ وَنَکھ مےٚ، ہاو سا مےٚ عقل کَتہِ چھے۔ بہٕ کَتہِ کھولَکھ پَنُن کَلہٕ تہٕ پَتہٕ ہاوَے بہٕ ژےٚ؟ ایسے 10-20 مثالیں دے کر کہا، یِم تمام چیٖز چھِنہٕ اَتہِ یِوان۔ مےٚ دوٚپمَس، ہوا چھُو تۄہہِ وُچھمُت زانٛہہ؟ چھُ سونٛچان۔ دَپان، ہوا۔ مےٚ دوٚپمَس، ہوا چھُو تۄہہِ وُچھمُت؟ ہاوِ کانٛہہ اِنسان یُس وَنہِ، مےٚ ہسا وُچھ پنٛنیو أچھو ہوا۔ سُہ کیُتھ اوس؟ کرٛہُن اوسا؟ سفید اوسا؟ وۄزُل اوسا؟ تھَم اوسا؟ کٔنۍ کیٛاہ اوس؟ ہوا تو نظر آنے والی نہیں ہے۔ یہ تو عام سوال ہے، میں اس سے آگے اور سوال کروں گا۔ تمام یِم ساینس منٛز پوٚرمُت چھِ، تِم چھِ زانان کہ گیس ہوا میں آکسیجن ہے، کاربن ڈائی آکسائیڈ ہے، کاربن مونوآکسائیڈ ہے، سلفر ہے، چھ گیسوں سے مل کر کے فیض بنتا ہے۔ اتھ منٛز چھُ بیلنس خدا تعالیٰ کران۔ 21% آسہِ آکسیجن، اکھ خاص پرسنٹیج آسہِ یۄس کاربن ڈائی آکسائیڈ، اکھ خاص پرسنٹیج آسہِ کاربن مونو آکسائیڈ، پتہٕ چھُ یہِ ہوا بنان۔ یِتھ کٔنۍ چاے چھےٚ نا چاے، اتھ منٛز چھُ پھوٚل تہِ، اتھ منٛز چھُ نوٗن تہِ، اتھ منٛز چھُ دۄد تہِ، بیٚیہِ آب تہِ، اتھ بنے چاے۔ سیم یِتھے کٔنۍ چھُ ہوا، اتھ منٛز چھِ زٕ ژور ہوا گیسز جمع، اتھ چھُ سُہ ہوا بنان۔ اتھ منٛز اگر آکسیجن ختم گژھِ، توتہِ ہٮ۪کو نہٕ زِندٕ روٗزِتھ۔ یِتھ کٔنۍ کمرس منٛز، ونٛدس منٛز اگر کمرس منٛز بُخٲرۍ زالو اور ایگزاسٹ تھاوو بنٛد، بُخٲرۍ چھِ کمِچ؟ ژھٕنہِ بُخٲرۍ، ایگزاسٹ چھُنہٕ کِہیٖنۍ نہٕ۔ کمرٕ گوٚو گرم، مزٕدار نِندٕر پیٚیہِ۔ ٹھیٖک چھُنا؟ صُبحٲے وۄتھوا کِنہٕ أسۍ آسو روانہٕ گٔمٕتۍ؟ کٕہٕنۍ وۄتھِ نہٕ۔ وجہ؟ کمرے میں آکسیجن ختم ہو گیا۔ خۄدا تعالیٰ چھُ اَتھ منٛز آکسیجن، سُہ کٔمۍ وُچھ آکسیجن؟ کٲنٛسی۔ غرض میانہِ وننُک مقصد چھُ میرے بھائیو، تُہۍ ہیٚکنو کنفیوز کٔرِتھ جناب رسول اکرم صٲب ذات اقدس سُنٛد کانٛہہ واقعہ بیان کٔرِتھ، وٕچھِو سا نبی صٲب کیٛاہ۔ تُہۍ گٔژھِو پریشان۔ اللہ کی ذات، نبی کی ذات، قرآن، آخرت، پردہ، مرد اور عورت وغیرہ وغیرہ کنفیوز کریں گے اور مقصد یہ ہوگا تمہارا ایمان ختم ہو جائے۔ ہے وٕچھِو سا اسلامن کوتاہ ظُلم کوٚرمُت زنٮ۪ن، یِم تھایہِ گرس منٛز بنٛد۔ تُہۍ دٔپِو، "واہ، یہِ چھُ واقعی، یہِ کیٛازِ چھکھ بنٛد تھٲومٕژ؟" تَتھ چھُ جواب، بند نہیں ہے، بند نہیں ہے۔ عورتوں کے تحفظ کے لیے اسلام نے یہ کہا۔ کیٛاہ؟ ژےٚ چھُے نہٕ کِہیٖنۍ کَرُن۔ ژٕ اگر پنٛنِس مٲلِس ماجہِ ہٕنٛز ذِمہٕ دٲری۔ ژٕ اگر خانٛدر کَرو، چٲنِس خانٛدار سٕنٛز ذِمہٕ دٲری۔ ژٕ اگر اولاد آسہِ، اولاد سٕنٛز ذِمہٕ دٲری۔ ژٕ اگر بوے آسہِ، بایَن ہٕنٛز ذِمہٕ دٲری۔ ژٕ روز ژٕ سیف پنٛنِس گَرَس منٛز۔ اَتھ چھُوا تُہۍ وَنان بنٛد؟ تُہنٛز زنانہٕ وٕچھتو کیٛاہ حال چھُ دُنیاہَس منٛز، خصوٗصاً یورپین زنانہٕ۔ تَتہِ چھَنہٕ سۄ پنٛنِس مٲلِس نِش تہِ محفوٗظ، پنٛنِس بٲیِس تہٕ نیٚچوِس نِش تہِ چھَنہٕ محفوٗظ۔ خیر، پنٛنِس ایٖمانَس کٔرۍزیو حفاظت، جوانوں کو میں خطاب کر رہا ہوں، پنٛنِس ایٖمانَس کٔرۍزیو حفاظت۔ اگر کُنہِ جایہِ تُہۍ کنفیوٗجن گوٚو، فوراً فوراً کٔرۍزیو کانٛہہ عٲلِم کنٹیکٹ یُس تۄہہِ کنفیوٗجن منٛز دوٗر کٔرِو۔ مےٚ چھُ یاد، مےٚ کوٚر اَکہِ دۄہ فون پٔتمہِ ؤریہِ ونٛدس منٛز۔ ییٚمۍ فون کوٚر، سُہ زانن بہٕ۔ یہِ لڑکہٕ چھُ وٕنکیٚس بمبیہِ، ییٚمۍ مےٚ فون کوٚر۔ راتھ چھِ 11 بجے کوٚر یِمو فون۔ یِم چھِ وَنان، أسۍ حظ چھِ جماعتس منٛز، حمامس منٛز چھِ بِہِتھ، اَسہِ سۭتۍ چھُ کالجُک لڑکہٕ، سُہ حظ چھُ سوالات پرٛژھان، أسۍ چھِنہٕ ہٮ۪کان أمِس جوابٕے دِتھ۔ مےٚ دوٚپمَس، کیٛاہ سوال چھُ پرٛژھان؟ دَپان، یہِ حظ چھُ وَنان، زٔمیٖن بنوو خۄدایَن، آسمان بنوو خۄدایَن، کُلۍ بنٲے خۄدایَن، اِنسان بنٲے خۄدایَن، ؤنِو سا خۄدا کٔمۍ بنوو؟ أسۍ چھِس وَنان خۄدا بنیو پانَے، یہِ چھُ وَنان پانَے کِتھ کٔنۍ بَنہِ؟ مےٚ دوٚپمَس، "کَتہِ چھُ لٔڑکہٕ؟" دَپان، "یہِ کیٛاہ چھُ بِہِتھ؟" روٚٹ تٔمۍ فون۔ مےٚ دوٚپمَس، "وَن ژٕ گوٚبرا، ژٕ کیٛاہ وَنان؟" دوٚپُن، "بہٕ حض چھُس وَنان، زٔمیٖن بنوو خۄدایَن، آسمان"، یِمَے الفاظ چھِ۔ زٔمیٖن بنوو، مےٚ چھُ یاد، زٔمیٖن بنوو خۄدایَن، آسمان بنوو خۄدایَن، کُلۍ بنٲے خۄدایَن، اِنسان بنٲے خۄدایَن، ؤنِو ژٕ خۄدا کٔمۍ بنوو؟ اَتھ منٛز چھُس بہٕ سونٛچان، خۄدایا، أمِس کیٛاہ جواب دِمہٕ بہٕ؟ أمِس چھُ جواب دیُن، لیکن ییٖتِس کالَس أمۍ یہِ کَتھ ؤنۍ، تیٖتِس کالَس ترٛوو خۄدا تعالیٰ ہَن مےٚ ذہنَس منٛز جواب، یُس نہٕ اَمہِ برونٛہہ مےٚ زٕہٕنۍ بوٗزمُت اوس، سوٗنٛچمُت تہِ اوسُم نہٕ۔ مےٚ آو ذہنَس منٛز، مےٚ ووٚن تٔمِس، مےٚ دوٚپُس، "بوز سا بایا، ژےٚ آسٮ۪تھ مِٹھٲے کھیٚمٕژ، برفی؟" دَپان، "اَہَن حظ۔" مےٚ دوٚپمَس، "لَڈوٗ تہِ چھا کھیٚمٕتۍ؟" دَپان، "اَہَن حظ۔" مےٚ دوٚپمَس، "ہے، حلوٕ چھُتھا کھیوٚمُت؟" دَپان، "اَہَن حظ۔" مےٚ دوٚپمَس، "پھیٖرنہِ تہِ آسٮ۪تھ کھیٚمٕژ؟" دَپان، "اَہَن حظ۔" مےٚ دوٚپمَس، "ہے، لِپٹن چاے تہِ آسٮ۪تھ چٔمٕژ؟" دَپان، "اَہَن حظ۔" پانٛژھ چیٖز۔ برفی، لڈو، پھیرنی، حلوا تہٕ لِپٹن چاے۔ پانٛژھ چیٖز۔ دَپان، "اَہَن حظ۔" مےٚ دوٚپمَس، "اگر ژےٚ یی پرٛژھنہٕ، برفی میٹھی ہے کیوں؟ ژٕ وَنَکھ چینی کی وجہ سے۔ لڈو میٹھا ہے کیوں؟ ژٕ وَنَکھ چینی کی وجہ سے۔ چائے میٹھی ہے کیوں؟ چینی کی وجہ سے۔ حلوہ میٹھا ہے کیوں؟ چینی کی وجہ سے۔ پھیرنی میٹھی ہے کیوں؟ چینی کی وجہ سے۔ پتہٕ اگر ژےٚ سوال یی پرٛژھنہٕ، چینی کیوں میٹھی ہے؟ ژٕ کیٛاہ دِکھ جواب؟" دَپان، "وہ خود بخود میٹھی ہے۔" بہٕ دوٚپُس، "اللہ بھی خود بخود ہے۔" دَپان، "ہاں، یہِ آو مےٚ سمجھ۔" بہٕ دوٚپُس، "اللہ بھی خود بخود ہے۔" ہُم تمام چیٖز ییٚمہِ سۭتۍ، اور یہِ چیٖز چھُنہٕ کٲنٛسہِ سۭتۍ، یہِ چھُ پانَے موٚدُر۔ نوٗن چھُنہٕ نوٗن دار بنیومُت، بدل کانٛہہ چیٖز ترٛوو، اَدٕ بَنہِ یہِ نوٗن دار۔ سیُن چھُ نوٗن دار بَنان نوٗنہٕ سۭتۍ، نوٗنَس نوٗن دار بَناونہٕ خٲطرٕ چھُنہٕ بدل بیٚیہِ کانٛہہ چیٖز ترٛاوُن۔ ہر چیٖز گژھِ گرم نارٕ سۭتۍ۔ نار کَمہِ سۭتۍ گژھِ گرم؟ نار چھُ نیچرلی گرم۔ سیم اسی طرح سے ہر چیز کو اللہ نے بنایا، اللہ کو کوئی نہیں بناتا۔ نار کوٚر نہٕ کٲنٛسہِ تہِ گرم، آفتاب کوٚر نہٕ کٲنٛسہِ تہِ گرم۔ تَتہِ چھُنہٕ یۄس یہِ چوٗلہٕ لٔگِتھ تہٕ تَمہِ سۭتۍ چھُ آفتاب گرم گژھان، نہیں۔ میرے کہنے کا مطلب یہ ہے، پننِس ایمانس کٔرۍزیو حفاظت۔ اگر خدا نخواستہ کُنہِ جایہِ کنفیوجن گوٚو خۄداے سٕنٛدِس ذاتس مُتعلق، نبی صٲبنِس ذاتس مُتعلق، اسلام کِس کُنہِ تہِ حُکمس مُتعلق، پننِس ذہنس منٛز چھُنہٕ تتھ جاے، البتہ فوراً چھُ کانٛہہ عالم کانٹیکٹ کرُن تاکہ سُہ کٔرِو تُہۍ کنفیوجن منٛز۔ نمبر 1، پننِس ایمانس حفاظت۔ نمبر 2، پننِس کیریکٹرس حفاظت۔ کیریکٹرس حفاظت مطلب کیٛاہ گوٚو؟ مےٚ کٔرمو عرض پانٛژھ چیٖز۔ نمبر 1، موبائل کے غلط یوزنگ سے بچو۔ نمبر 2، ڈرگ سے بچو۔ نمبر 3، غلط فرینڈشپ سے بچو۔ سُہ گژھِ تۄہہِ پانَے سمجھُن اَمیُک مطلب کیٛاہ گوٚو۔ نمبر 3، میوزک تہٕ ڈانس سے بچو۔ جناب والا، ژےٚ چھُے اَتھَس منٛز موبایل، بس ژےٚ چھُے صرف یہِ کرُن، یہِ کرُن، یہِ کرُن تہٕ بس۔ پتہٕ چھے پنٕنۍ مرضی کیٛاہ کیٛاہ وٕچھکھ، کیٛاہ کیٛاہ بوزکھ تہٕ کیٛاہ کیٛاہ وٕچھکھ۔ دیکھنے والا تمہیں کوئی نہیں، تم اپنی آنکھوں سے دیکھو گے ڈانس، تم اپنے کانوں سے سنو گے میوزک، اور قیامت کے دن یہی تمہارا کان اور یہی تمہاری زبان قیامت کے دن گواہی دے گی، یا اللہ، أمۍ چھِ پنٕنۍ أچھ تہِ غلط استعمال کٔرمٕژ، أمۍ چھُ پنُن کان تہِ استعمال کوٚرمُت۔ یِمے دِن گواہی۔ قرآن کریمس منٛز چھُ ترٛٮ۪ن جاین یہِ لیکھِتھ، تمہارا کان گواہی دے گا، ژےٚ کیٛاہ کیٛاہ چھُتھ بوزنومُت۔ اس لیے یِمن دۄشوٕنی۔ اور کٔژ چیٖز گٔے؟ ڈرگس، غلط تعلقات، میوزک تہٕ ڈانس، موبایل غلط یوزنگ اور فضول خرچی۔ اتھ فضول خرچی سۭتۍ چھُس بہٕ اکھ چیٖز بیٚیہِ ایڈ کران کہ میرے نوجوان بھائیو، ژٕ چھُکھ وٕنکیٚس تتھ وٲنٛسہِ منٛز یتھ منٛز ژےٚ شوق چھُے، شوق۔ یہِ شوق چھُ بعضے نیران کِتھ کٔنۍ؟ بہٕ بنہٕ ہُمۍ سُنٛد ہیوٗ، بہٕ بنہٕ ہُمۍ سُنٛد ہیوٗ، بہٕ گوٚو ییٚمۍ سُنٛد لایف سٹایل، ہُمۍ سُنٛد یہِ ہسا کٹ، ہُمۍ سُنٛد ڈریس کوڈ، ہُمۍ سُنٛد، یہِ ہُمۍ سُنٛد یُس ژٕ ونان چھُکھ، میں فلانے جیسا بنوں گا، یہِ کر ژٕ گۄڈٕ فٲصلہٕ، ژٕ کس ہیوٗ چھُکھ یژھان بنُن۔ بس یہ سوچنا ہے، تم کس جیسے بننا چاہتے ہو۔ برونٛٹھ کُن چھُ فلم سٹار، اتہِ چھُ فٹ بالر، اتہِ چھُ ڈانسر، اتہِ چھُ یورپین کُس تام۔ ژےٚ چھے أمۍ سُنٛد ہیوٗ بنُن کِنہٕ ژےٚ چھے پننہِ نبی صٲبُن ہیوٗ؟ بس، یہِ چھُ پانے فٲصلہٕ کرُن۔ اور آخری کتھ اتھ مُتعلق کیٛاہ؟ میرے نوجوان بھائی، ممکن چھُ چون مول ونہِ، خۄدایا، یُتھ مےٚ بچہِ، تیُتھُے گوٚژھ ہر أکِس آسُن۔ اور یہِ تہِ چھُ ممکن چون مول ونہِ، خۄدایا، مےٚ گوٚژھ نہٕ یُتھ اولاد آسُن یُس یہِ مُصیبت مےٚ اگادِ گوٚو۔ ژٕ کر ژےٚ پانے فٲصلہٕ، ژےٚ چھیا پننِس مٲلِس ماجہِ خٲطرٕ مُصیبت بنُن کِنہٕ ژےٚ چھُے پننِس مٲلِس ماجہِ خٲطرٕ رحمت بنُن؟ جناب رسول اللہ صلی اللہ علیہ وسلم چھُ دعا کوٚرمُت، یا اللہ، تِتھِ اولاد نِش بچٲوزِ مےٚ یُس اولاد میانہِ خٲطرٕ وبال بنہِ۔ یا اللہ، تِتھِ اولاد نِش بچٲوزِ مےٚ یُس اولاد میانہِ خٲطرٕ وبال بنہِ۔ پتہٕ چھُس فوراً سوال کھڑا، تتہِ کھڑا کہ حضور کے گھر میں ایسی کون سی اولاد تھی؟ جواب کوئی نہیں۔ تیٚلہِ کیٛازِ کوٚر حضوٗرو یہِ دعا؟ تِمو کیٛازِ کوٚر یہِ دعا، خۄدایا، سُہ اولاد یُس میانہِ خٲطرٕ وبال بنہِ، یُس یہِ دُعا چھُ نا، سُہ دُعا بوزناوٕ بہٕ تۄہہِ اصل پٲٹھۍ۔ دُعاہٕکۍ الفاظ چھِ یِتھ کٔنۍ، اللہم، یا اللہ، انی، بہٕ، اعوذ بک، چٲنۍ حفاظت، تمیُک طلبگار، من امرأة، تِژھ زنانہِ نِش، یشیبنی قبل المشیب، یُس بُجر یِنہٕ برونٛٹھٕے مےٚ بُجرس واتنایہِ۔ یا اللہ، تِژھ زنانہِ نِش کٔرزِ مےٚ حفاظت، یُس بُجر یِنہٕ برونٛٹھٕے بُجرس واتنایہِ۔ پتہٕ فرمووُکھ، ومن ولد یکون علی وبالا، اور تِتھ اولاد نِش کٔرزِ مےٚ حفاظت، یُس اولاد میانہِ خٲطرٕ وبال بنہِ۔ یہِ آسِوٕ تۄہہِ سمجھ آمُت، من ولد، ولد گوٚو اولاد، وبال گوٚو وبال۔ یہِ چھُ کٲشِر منٛز تہِ بنان، وبالس، یہِ بنیو وبال سانہِ خٲطرٕ۔ یِمے الفاظ کٔرۍ حضوٗر استعمال۔ یا اللہ، مےٚ کر حفاظت تِژھ زنہِ نِش، یۄس زنہِ وقتہٕ برونٛٹھٕے مےٚ بُجرس واتنایہِ۔ یا اللہ، مےٚ کٔرۍ زِ حفاظت تِژھ اولاد نِش، یُس اولاد میانہِ خٲطرٕ وبال بنہِ۔ میرے بھائی، تُہۍ تہِ ہیٚکِو یہِ سوال کھڑا کٔرِتھ، کانٛہہ تہِ ہیٚکہِ یہِ سوال کھڑا کٔرِتھ، حضوٗرو کیٛازِ کوٚر یہِ دُعا؟ تِمن کس زنہِ ہُنٛد خطرٕ اوسمُت چھُ؟ حضور کے گھر میں کون سی ایسی عورت تھی؟ جواب ہے، کوئی نہیں۔ حضور ہٕنٛز خانداری، تِمن چھِ ونان أسۍ ازواج مطہرات، تِمن چھِ ونان امہات المؤمنین، دنیا کے تمام عورتوں سے مقدس ترین عورتیں محمد رسول اللہ کی بیویاں، وہ ہماری مائیں ہیں۔ تِہُنٛد مقام تہٕ درجہٕ چھُ یہِ کہِ صدیق اکبر اوس یِوان پننہِ بچی حضرت عائشہ ہس نِش، احترام سان اوس ونان، "اماں جان، ام المؤمنین، السلام علیکم۔" ہۄپارِ چھِ بچی، مگر چونکہ یہِ چھِ حضوٗرن ہٕنٛز خانداری، اس لیے احترام اتنا ہے، "اماں جان، السلام علیکم۔" فاروق اعظم، سُہ انسان، شیطان بھی ڈر جاتا تھا اس سے۔ فاروق اعظم سے شیطان بھی گھبرا جاتا تھا، ہمت نہیں کرتے تھے لوگ ان سے بات کرنے کی، ہمت نہیں کرتے تھے۔ حضرت عبداللہ ابن عباس ونان، حضرت، 2 ؤری گٔے مےٚ سونٛچان، مےٚ اوس مسلہٕ پرٛژھُن، مگر مےٚ چھَنہٕ ہمتٕے یِوان۔ عبداللہ ابن عباس کہتے ہیں فاروق اعظم سے، حضرت، 2 ؤری گٔے مےٚ سونٛچان، مےٚ اوس اکھ مسلہٕ پرٛژھُن، مگر مےٚ چھَنہٕ ہمتٕے یِوان۔ فاروق اعظم فرمایا، کیٛازِ؟ وَن جلدی کیٛاہ چھُ؟ بس وہ گھبرا گیا۔ فاروق اعظم تھے ایسے۔ اللہ اکبر۔ ممکن چھُ تۄہہِ منٛز یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، پوٚرمُت آسِو، اگر نہٕ پٔرۍزیو۔ کِتابہِ چھُ ناو 100 بڑے آدمی، ٹھیک ہے، لکھنے والے کا نام مائیکل۔ انگریزی پٲٹھۍ چھِ تٔمۍ کِتاب لیکھمٕژ 100 بڑے، 100۔ یعنی یہِ أمۍ شخصن چھُ پوٗرٕ اِنسٲنی تٲریٖخ منٛز 100 نفر چوٗز کٔرمٕتۍ، یِم ہسا گٔے تِم ٹاپ۔ کِتابہِ چھُ ناو تھوٚومُت تِم 100 بڑے آدمی۔ ٹرانسلیشن تہٕ اردو پٮ۪ٹھ تہِ گوٚمُت، ییٚتہِ تہِ چھِ بنان کِتاب، بلکہِ بانڈی پورہ بازرس منٛز۔ اَسہِ چھِ ہیٚژمٕژ تہِ، پٔرمٕژ تہِ، دِژمٕژ تہِ۔ أمۍ یِم 100 نفر چوٗز کٔرمٕتۍ چھِ، اَتھ منٛز چھِ أمِس کینٛہہ خوٗبی، کینٛژن جایَن چھَس غلطی گٔمژٕ۔ خوٗبی چھِ یہِ، أمۍ ییٚلہِ کِتاب وۄنۍ لیٚچھ، تہٕ سٹارٹس منٛز کسُنٛد ناو لیکھِ؟ یہِ چھِ سونٛچنٕچ کَتھ۔ چوٗنٛکہِ یہِ چھُ انگریز، اس لیے یہِ لیکھِ کٲنٛسہِ انگریز سُنٛد ناو۔ چوٗنٛکہِ یہِ چھُ یورپین، لہذا یہِ لیکھِ کٲنٛسہِ یورپین سُنٛد ناو۔ مگر نہ، أمۍ نہ چھُ انگریز سُنٛد ناو لیوٚکھمُت، نہ کٲنٛسہِ یورپین، نہ کانٛہہ سکالر، نہ کانٛہہ روٗلر، کٲنٛسہِ ہُنٛد۔ أمۍ چھُ ناو لیوٚکھمُت گۄڈٕنِکِس نمبرس پٮ۪ٹھ جناب محمد رسول۔ یہِ چھُ وَنان، اس ذات سے زیادہ کامیاب اس دنیا میں کوئی بھی نہیں۔ اللہ اکبر۔ دشمن بھی ہمارے نبی کی عظمتوں کے ترانے گاتے ہیں۔ اس ذات سے زیادہ کامیاب اس دنیا میں کوئی نہیں ہے۔ اس لیے مےٚ ہسا لیوٚکھ گۄڈٕنِکِس نمبرس پٮ۪ٹھ۔ یہِ چھُ وَنان پَتہٕ، واریاہ انگریز ہسا کَرن مےٚ اعتراض، ژےٚ کیٛازِ لیوٚکھ أمۍ سُنٛد ناو؟ ژٕ لیکھ دِ حضرت عیسیٰ علیہ السلامُن ناو، ژٕ لیکھ دِ نیوٹن، ژٕ لیکھ دِ بیٚیہِ کانٛہہ سا ابراہیم لنکن، ژٕ لیکھ دِ بیٚیہِ کانٛہہ سا یہِ ہسا ٹالسٹاے، کانٛہہ سا یورپین، بے شمار۔ Einstein, Newton, Shakespeare, Abraham Lincoln, Rousseau, ٹاین بی، کارلائل، یِتھَے کٔنۍ جیسے کارل مارکس، لینن، ہٹلر، میسولینی، چنگیز خان، یِم تمام بڑے بڑے انسان گزرے ہیں۔ چاہے پتہٕ تِمو کیٛاہ کوٚرمُت، مگر چھِ بڑے۔ چنگیز خانن چھِ 60 لچھ انسان مٲرمٕتۍ۔ چنگیز خان گوٚو سُہ انسان جس نے 80 لاکھ انسان مارے ہیں۔ أکسٕے دۄہس منٛز تٔمۍ 1 لچھ ختم کوٚرمُت۔ سُہ گوٚو چنگیز خان۔ اوس ییٚتہِ تاتاری، ییٚمہِ چایناہس سۭتۍ چھُ اکھ علاقہٕ منگولیا، تَتیُک اوس سُہ۔ خیر، أمۍ گۄڈٕنِکِس نمبرس پٮ۪ٹھ کس ناو؟ جناب محمد رسول اللہ۔ اَتھ چھَنہ باقٕے کِتابہٕ؟ باقٕے کِتابہِ منٛز چھُنہٕ کٲنٛسہِ مُسلمان سُنٛد ناو سُہ اَنان، صرف اکھ، سُہ گوٚو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تَتھ چھُ لیکھان سُہ، یہِ فاروق اعظم ہسا گوٚو سُہ انسان، فقیٖر انسان، گدڑی لگا کر کے، دو وقت کا کھانا اس کو نصیب نہیں ہوتا تھا، اتنا ایسا انسان ہے، مگر اپنے زمانے کے دو سپر پاور طاقتوں کو فنا کر دیا۔ سُہ گوٚو فاروق اعظم۔ تو فاروق اعظم ایسا انسان، مگر ییٚلہِ پننہِ بچی نِش واتان اوس، پننہِ بچی اوس عرض کران، "اما جان، السلام علیکم، ژٕ چھکھ مےٚ موج۔" ازواج مطہرات گٔے تِم۔ تو ازواج مطہرات جب اتنی مقدس ہیں، تیٚلہِ کیٛازِ کوٚر حضوٗرو یہِ دُعا، "خدایا، تِژھ زنہِ نِش بچٲیزِ مےٚ، یۄس زٔنۍ وقتہٕ برونٛٹھٕے مےٚ بُجرس واتنایہِ"؟ جواب، یہِ چھُنہٕ دُعا حضوٗرو کوٚرمُت، یہِ چھُکھ اَسہِ میسیج دیُتمُت مردن تہٕ مستوٗراتن۔ مستوٗراتن دِتُکھ میسیج، پننِس خاندارس خٲطرٕ بٔنۍزِ نہٕ تیوٗت ٹینشن، یہِ ونہِ وقتہٕ برونٛٹھٕے، "ہے، کُس مُصیٖبت گٔے مےٚ اگاے، کۄس مُصیٖبت گٔیم نٲلۍ"، امہِ کھۄتہٕ بہتر یُس زنٮ۪ن دِتُکھ میسیج، سُہ بٔنۍزِ نہٕ خاندارس خٲطرٕ یہِ مُصیٖبت۔ اور مردن ووٚنُکھ، مُمکِن چھُ ژےٚ ما یی گرس منٛز امہِ قٕسمٕچ زنان، برداشت کٔرۍزِ، برداشت۔ گھٹنے مت ٹیکنا، ٹینشن ہیٚزِ نہٕ۔ کیٛازِ اگر ژٕ ٹینشن ہٮ۪کھ، ہُہ تہِ سُدھرِ نہٕ کِہیٖنۍ، ژٕ تہِ گژھکھ ٹینشنس منٛز برباد۔ یہِ دِتُکھ میسیج۔ امہِ پتہٕ حضور کی کون سی اولاد ہے، کون سی اولاد ہے حضور کی، ییٚمِس متعلق حضور کو ڈر لگ گیا کہ یہ وبال بنے گا، لہذا کوٚر حضورو دعا، "یا اللہ، میون اولاد گوٚژھ نہٕ میانہِ خٲطرٕ وبال بنُن۔" تتہِ چھِ اولاد فاطمۃ الزہرا۔ فاطمۃ الزہرا گئی سۄ بچی، اس کائنات میں فاطمہ سے زیادہ مقدس کوئی نہیں۔ فاطمۃ الزہرا گئی سۄ کہ فرموو جناب رسول اکرم صلی اللہ علیہ وسلمو، جنتہٕ چٮ۪ن تمام مستوراتن ہُنٛد سردار فاطمۃ الزہرا۔ فرموو، "فاطمہ میرے جگر کا ٹکڑا۔" فاطمہ متعلق کُس ہیٚکہِ تصور کٔرِتھ کہ اللہ خداے سٕنٛدِ کہ کہیں بگڑ نہ جائے؟ نہیں۔ تیٚلہِ کیٛازِ کوٚر حضوٗرو یہِ دُعا، "یا اللہ، تِتھ اولاد نِش بچٲیزِ مےٚ، یُس اولاد میانہِ خٲطرٕ وبال بنہِ"؟ حضور کے گھر میں تو ہے ہی نہیں ایسی اولاد۔ تتھ چھُ جواب، یہ دعا نہیں ہے، یہ دعا کی شیپ ہے۔ یہ اصل میں میسج دیا اولاد کو، ژٕ بٔنۍزِ نہٕ پننِس مٲلِس ماجہِ خٲطرٕ وبال۔ اور مٲلِس ماجہِ ووٚنُکھ، ژٕ کٔرزِ کڑی نگرانی أمِس پننِس بچس، ورنہ صُبحس ونکھ ژٕ، "خدایا، یہِ بنیو میانہِ خٲطرٕ وبال۔" بس میرے بھائیو، چیپٹر ختم ہو گیا۔ تۄہہِ منٛز یِم جوان چھِ، تُہنٛدِ خٲطرٕ اگر ہمدردی ہٕنٛز کتھ، چاہے تُہۍ ٹیوٚٹھ لٔگِو، مگر ہمدردی ہٕنٛز کتھ چھِ تُہنٛدِ خٲطرٕ یہِ، پننٮ۪ن پانٛژن چیٖزن کٔرزیو حفاظت۔ نمبر 1 ایمان، کیریکٹر، صحت، اخلاق تہٕ عادات۔ یِمن پانٛژن چیٖزن کٔرزیو حفاظت۔ اور ییٚمہِ وِزِ انسان ارادٕ کران چھُ، کوئی چیز کو روک نہیں سکتی۔ پٔتمہِ جمعہ اوسُس بہٕ سرینگر، بہٕ گوس أکِس کوچِنگ سینٹرس منٛز، تتہِ کوٚر مےٚ بیان۔ کوچِنگ سینٹرس منٛز چھِ آسان لڑکہٕ تہٕ لڑکی۔ صاف صاف ووٚن مےٚ تِمن ہمدردی سے، یُتھُے بیان کٔرِتھ بہٕ ووتُس بۄن، تتہِ ٲسۍ چاے چیٚنۍ، آے زٕ ترٛےٚ لڑکہٕ، اسہِ پرناو حض توبہٕ، أسۍ چھِ توبہٕ کرنہٕ خٲطرٕ تیار، یہِ کینٛژھا ژےٚ ووٚنُتھ، اسہِ منٛز چھِ تِم تمام غلطی۔ میں نے کہا، "یار، تم 3 منٹ میں توبہ کرنے کے لیے آ گئے۔" دوٚپُن، "الحمدللہ، کرناو توبہٕ۔" جب انسان ارادہ کرتا ہے تو کرتا ہے۔ تۄہہِ منٛز یِم بٔچِتھ، شکر پڑھو اور آئندہ اور اپنی حفاظت کرنا۔ اور اگر خدا نخواستہ تۄہہِ منٛز کٲنٛسہِ کانٛہہ امہِ قٕسمٕچ غلطی گٔمٕژ، آج اپنے آپ کو بچاؤ۔ آج بچانا آسان ہے، کل کو مشکل، پرسوں اس سے مشکل، ہفتہٕ بعد تمہِ کھۄتہٕ مشکل، رٮ۪تہِ بعد مشکل، ؤری بعد ہٮ۪ککھ نہٕ ژٕ کٔڑتھٕے۔ پتہٕ گژھی ژےٚ سُہ، یِم کٲشِرۍ ٲسۍ پرٛٲنۍ ونان، کاکُن ہاپُت، پتہٕ گژھی تی، ژٕ ہٮ۪ککھ نہٕ پنُن پان أمِس کٔڑِتھ۔ بس، چیپٹر ختم ہو گیا۔ چیپٹر نمبر 3۔ میرے بھائیو، اسہِ چھِ زندگی گُزارٕنۍ اکیلا نہیں۔ اسہِ چھِ زندگی گُزارٕنۍ، مول موج تہِ آسہِ، اولاد تہِ آسہِ، ہمسایہِ تہِ آسن، رشتہٕ دار تہِ آسن، بزنس کرو تہٕ یہِ کسٹمر آسن، دفتر منٛز آسو تہٕ کلیگ تہِ آسن تہٕ عوام تہِ آسہِ، سکوٗلس منٛز آسو کلیگ تہِ آسن تہٕ بچہِ تہِ آسن، ہسپتالس منٛز آسو کلیگ تہِ آسن تہٕ پیشنٹ تہِ آسن، کورٹس منٛز آسو، تتہِ آسن وکیل تہِ، عرضی نویس تہِ تہٕ عوام تہِ آسہِ۔ زندگی گزارنی ہے انسانوں کے ساتھ، اکیلا زندگی نہیں گزار سکتے۔ ژےٚ اگر کوٗتاہ ہے خۄدایَن پونٛسہٕ چھُنے عطا کوٚرمُت، مگر ییٚمہِ وِزِ ژٕ مکان بناوکھ، ہاے فاے مکان، ٹھیٖک چھُ، اللہ تعالیٰ دِنو برکت، مگر ژےٚ چھُے ژٕ اِنسانَس سۭتۍ لیزان۔ ژےٚ چھُے مٔزوٗر مِستِر تہِ اَنٕنۍ، ژےٚ چھُے مٹیٖریل تہِ اَنُن، ژےٚ چھُے سلیکشن تہِ کَرٕنۍ، ژےٚ چھُے مکان تہِ وٕچھُن، ہُمۍ سُنٛد کیُتھ بہٕ بناو تیُتھُے۔ تہٕ لوگوں کے ساتھ لیزان ہوگی۔ وۄنۍ چھِ اِنسانَس زٕ وَتہٕ۔ اکھ صورت چھِ یہِ، أسۍ کرو باقین انسانن سۭتۍ امہِ قسمُک بِہیویَر، یہِ سٲری آسن ونان، یہِ کوٗتاہ خراب انسان چھُ۔ اور دوٚیِم صورت چھِ یہِ، سون بِہیویَر آسہِ امہِ قسمُک کہ ہر انسان گوٚژھ ونُن، یہِ کوٗتاہ اصل چھُ۔ سون نبی محمد رسول اللہ، تِہنٛز چاہت، تِہنٛز تعلیٖم چھِ یہِ کہ ایمان وول گوٚژھ آسُن امہِ قسمُک کہ کسی کو اس سے تکلیف نہ پہنچے، نہ زبان سے، نہ ہاتھ سے۔ اتھے چھِ تبلیغس منٛز ونان اکرام مسلم۔ کیٛاہ مطلب؟ مطلب گوٚو یہِ، اگر ژٕ مول چھُکھ، پننِس اولادس سۭتۍ کٔرزِ سُہ رویہِ، چون اولاد گوٚژھ ونُن، یُتھ میون مول موج، تیُتھ چھُنہٕ کٲنٛسہِ ہُنٛد۔ اگر ژٕ کٲنٛسہِ ہُنٛد اولاد چھُکھ اور چھُکھ کٲنٛسہِ نہٕ چھُکھ، چون مول موج گوٚژھ ونُن، خۄدایا، یُتھ مےٚ اولاد، تیُتھُے گوٚژھ آسُن ہر أکِس۔ ژٕ چھُکھ کس تام سُنٛد خاندار، اگر خاندر گوٚمُت چھُ، چٲنۍ خانداری گژھِ وَنٕنۍ، یُتھ مےٚ خاندار، تیُتھُے گوٚژھ آسُن ہر أکِس۔ عورتیں تبصرہ کرتی ہیں، یہِ گژھِ ذہنس منٛز تھاوُن۔ زنان مرد تہِ آسن تبصرٕ کران، زنہِ تہِ۔ سون ماحول چھُنہٕ امہِ قٕسمُک کہِ أسۍ بیٚہمو دوستن سۭتۍ، پتہٕ کرو زنان مُتعلق تبصرٕ، چٲنۍ زنان کِژھ چھِ مےٚ، سون ماحول چھُنہٕ امہِ قٕسمُک۔ لیکن عوامس منٛز آسہِ یہِ کہِ دوست آسن دوستس سۭتۍ بیٚہوان، پتہٕ آسہِ پرٛژھان، "وَن سا، چٲنۍ خاندارِنۍ کِژھ چھےٚ ژےٚ سۭتۍ؟" مُمکِن چھُ۔ اور بہٕ چھُس یہِ وَنان اس لیے کہِ حدیث پاکس منٛز چھُ۔ اللہ اکبر۔ بخاری شریف چھِ حدیث پاکٕچ کِتاب، تَتھ منٛز چھُ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سُنٛد بیان۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ حضوٗرن عرض کران، یا رسول اللہ، أکِس جایہِ آسمٕژ چھِ 11 زنانہٕ بِہِتھ، تِم سارے آسہٕ پننٮ۪ن خاندارن مُتعلق تبصرٕ کران۔ گۄڈٕنِچ زنان، تٔمۍ ووٚن پننِس خاندارس مُتعلق یِتھ کٔنۍ، دوٚیمہِ ووٚن یِتھ کٔنۍ، ترٛیٚیمہِ ووٚن یِتھ کٔنۍ، ژوٗرمہِ یِتھ کٔنۍ۔ تِم 11 زنان چھِ، تِمو یہِ کیٛاہ سا تبصرٕ کٔرمٕتۍ چھِ پننٮ۪ن خاندارن مُتعلق، بِٹ باے بِٹ کوٚر بیان حضرت عائشہ صدیقہ رضی اللہ پننِس خاندارس حضوٗرن برونٛٹھ کَنہِ۔ تَتھ منٛز چھِ اَجو زنانو پننٮ۪ن خاندارن ہٕنٛدۍ تعریٖف کٔرمٕتۍ، اَجو زنانو چھِ پننٮ۪ن خاندارن ہٕنٛز مذمت کٔرمٕژ، اَجو خانداریو چھُ پننٮ۪ن زنان مُتعلق کیٛاہ تام لفظ، سُہ چھُنہٕ سمجھ یِوان، یہِ چھا تعریٖف کران کہِ یہِ چھِ مذمت کران۔ شرح کرن وٲلۍ تہِ چھِ تَتہِ سمجھ، اَتہِ چھُنہٕ سمجھ یِوان کیٛاہ، مگر الفاظ چھِ بران۔ ییٚمہِ وِزِ حضوٗرن ہٕنٛدِس زمانس منٛز زنانہٕ تبصرٕ آسہٕ کران خاندارن مُتعلق، أزکہِ زمانہٕ تہِ آسان کران۔ ژےٚ مُتعلق چٲنۍ زنان کیٛاہ وَنان؟ سۄ وَنہِ تی، یہِ چون بِہیوِیَر آسہِ، چون رویہ آسہِ۔ اگر میٲنۍ زنان یہِ وَنہِ، "خۄدایا، یُتھ مےٚ خاندار، تیُتھُے گوٚژھ آسُن ہر أکِس"، اَمیُک مطلب گوٚو، میرا رویہ میری بیوی کے ساتھ صحیح ہے۔ اور اگر میٲنۍ زنان چھِ وَنان، "پھسے أسۍ یَتھ مُصیٖبتَس منٛز، وۄنۍ کیٛاہ کَرو؟ قبر چھَم کَڑٕنۍ، بیٚیہِ کیٛاہ؟" تو مطلب گوٚو، تمہارا رویہ صحیح نہیں۔ ہمارا دین یہ کہتا ہے، اپنی بیویوں کے ساتھ اتنا اچھا سلوک کرو، تمہاری بیویاں کہنی چاہیے، "یُتھ مےٚ خاندار، تیُتھُے ہر أکِس۔" میرے بھائیو، بہٕ چھُس یہِ دیٖن عرض کران۔ سون قرآن ونان، پننِس مٲلِس ماجہِ ہُنٛد کٔرۍزیو خدمت۔ سون نبی صٲب فرماوان، توٚتام چھُو نہٕ خۄدا رٲضی، یوٚتام نہٕ مول موج۔ لہذا اَسہِ منٛز ییٚمِس مول موج حیات چھِ، پننِس مٲلِس ماجہِ سۭتۍ کٔرِو سُہ رویہِ کہِ مول موج گوٚژھ وَنُن، "خۄدا، یُس اولاد اَسہِ سۭتۍ، تیُتھُے کر تہٕ سارنٕے عطا"، ورنہ بھیانک منظر سامنے آتا ہے، بھیانک، بھیانک۔ تۄہہِ برونٛٹھ کَنہِ آسان یِوان یا اَسہِ برونٛٹھ کَنہِ چھِ یِوان۔ مےٚ چھُ کیس اکھ، تِم بٕڈٕ آیہِ زٕ، خاندار بٲژ زٕ، بٕڈٕ سُہ چھُنہٕ ہٮ۪کان کھڑا تہِ پٔکِتھ تہِ نہٕ۔ زنان سۄ تہِ چھِ بہٕ، سۄ زنان چھِ یِتھ کٔنۍ کران، "خۄدایا، مےٚ چھُ اَکُے نیٚچوٗ، اَڑٕ ژوٚٹ کَڑتَن سُہ، اَڑٕ ژوٚٹ کَڑتَن۔" مےٚ دوٚپمَس، "ہے، کیٛاہ ہو گیا؟" دَپان، "تٔمۍ چھُنہٕ کِہیٖنۍ بقایا تھوٚمُت اَسہِ، مٲلِس چھُ الگ دگمار کران، مےٚ چھُ الگ دگمار کران۔" اپنے ماں باپ کے ساتھ اچھا رویہ کرو، یہِ چھُ سانہِ دیٖنُک حُکُم۔ مٲلِس ماجہِ آو حُکُم، اگر خۄدایَن اولاد چھُنے عطا کوٚرمُت، أمِس اولادس کٔرزِ صحیح تربیت، أمۍ سُنٛد حقوٗق کٔرزِ ادا۔ خاندارن آو حُکُم کرنہٕ، اپنی بیوی کا اچھا سلوک کرو۔ زنانن آو حُکُم کرنہٕ، پنٕنۍ خاندارن سۭتۍ کٔرِو بہتر سلوک۔ انسانس آو حُکُم کرنہٕ، پنٕنٮ۪ن باین سۭتۍ کٔرِو بہتر سلوک۔ ییٚتہِ کٮ۪ن کورٹن منٛز تہٕ ییٚتہِ کٮ۪ن مُفتین نِش ساروی کھۄتہٕ زیادٕ ڈِسپیوٗٹ مسلہٕ کس چھُ یِوان؟ پراپرٹی جھگڑٕ۔ ہُم کھیوٚو یوٗت، میون کھیوٚو۔ باین جھگڑٕ۔ اس علاقے کے بھی ہمارے پہنچتے۔ پتہٕ چھِ تحصیلدار سوزان، "لاؤ جی مفتی سے فتویٰ کر کے پتہٕ کرو بہٕ برونٛٹھ کُن انتقال۔" بس ییٚلہِ دِوان چھِ، بس زیُٹھ بوے چھُ وَنان، "سورُے کھیوٚو ییٚمۍ"، کوٗنٛس بوے چھُ وَنان، "سورُے کھیوٚو ییٚمۍ"، اور جھگڑے ہوتے ہیں۔ جناب، ابھی پچھلے ہفتے مار پیٹ ہو گئی، ایک گروپ ادھر سے تھا، ایک گروپ ادھر سے تھا، یہاں حاجن کے تھے وہ کہیں۔ سون دیٖن چھُ وَنان، پننِس بٲیِس سۭتۍ کٔرزِ تیوٗت بہتر سلوٗک۔ کیٛاہ تو فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، زِٹھِس بٲے سُنٛد درجہٕ چھُ سُے یُس مٲلۍ سُنٛد درجہٕ چھُ۔ فرموو، کٲنٛسہِ بٲے سُنٛد درجہٕ چھُ تی یُس نیٚچوِ سُنٛد درجہٕ چھُ۔ یعنی زِٹھِس بٲیِس چھُ پننِس کٲنٛسہِ بٲیِس سۭتۍ رویہِ کرُن سُہ یُس مول کران پننِس بچس سۭتۍ، اور کٲنٛسہِ بٲیِس چھُ پننِس زِٹھِس بٲیِس سۭتۍ رویہِ کرُن سُہ یُس نیٚچوٗ کران پننِس مٲلِس سۭتۍ۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، سُہ انسان چھُنہٕ ایمان وول یُس پننِس ہمسایس تکلیف واتنایہِ۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، ییٚمۍ انسانن دُکاندارس مال ہیوٚت مگر پونٛسہٕ چھُنہٕ سُہ ادا کران گُنجٲیش آسنہٕ باوجوٗد، فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ ظٲلِم۔ اور دوٚیمِس حدیث پاکس منٛز فرموو، اگر أمۍ پونٛسہٕ ادا کوٚر نہٕ، قیامتہٕ دۄہ گژھٕ بہٕ کھڑا، خۄدایا، ییٚمۍ چھُنہ ییٚمۍ سُنٛد پونٛسہٕ کھیوٚمُت۔ سوچو اچھی طرح سے، یہ سانہِ سوسائٹی منٛز پیمنٹ لوگوں کے پیسے دبا کے رکھتے، ادا نہیں کرتے۔ تَتھ منٛز چھِ واضح دیندار انسان تہِ، پرواے چھُنہٕ آسان۔ مجھے آ کے داستانیں سناتے رہتے تھے۔ ہم کیوں، اکہِ پھِرِ آو مےٚ ہیوٚنٛد اکھ، سُہ زانان بہٕ اصل پٲٹھۍ، غٲر مسلم نیٚبرِم، آز صُبحٲے تہِ سمکھیو مےٚ سُہ۔ سُہ چھُ مےٚ وَنان، "جناب، یہ آپ کے مسلمان لوگ کیسے ہیں؟" میں نے کہا، "کیا ہو گیا؟" دپان، "جناب، یہ آپ کی مسجد میں پہلی صف میں نماز پڑھتے اور ہمارے پیسے نہیں دیتے، ہمارے پیسے کھا جاتے ہیں۔" میں نے کہا، "سر، تجھے کیسے پتا ہے مسجد میں پہلی صف؟" ژےٚ کٔمۍ ووٚنُے مسجد میں پہلی صف؟ غیر مسلم۔ کہتا بِہارُک چھُ۔ گرن منٛز چھُ کٲم کران۔ دپان، یہ اکثر تمہاری مسجد میں جو ہے، ہمارے پیسے کھا گئے ہیں۔ یہ دیتے نہیں ہمارے پیسے۔ میرے بھائیو، دین چھُنہٕ صرف نماز، صرف روزہ، صرف نہیں، دین، دین، دین ہے۔ کٲنٛسہِ ہُنٛد پونٛسہٕ گژھِ نہٕ اَسہِ کُن روزُن۔ ہر ایک کی پیمنٹ ادا کرو۔ سانہِ سۭتۍ گوٚژھ نہٕ کٲنٛسہِ تکلیف واتُن۔ کسی کو دکھ نہیں پہنچنا چاہیے۔ ہمارا نبی یہ چاہتا تھا کہ میون امتی گژھِ نہٕ کٲنٛسہِ تہِ کُنہِ قٕسمُک تکلیف واتناوُن۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، "من ضار ضارہ اللہ"، یُس بیٚکِس ضرر واتنایہِ، اللہ تعالیٰ واتہِ أمِس ضرر۔ فرموو، "المسلم من سلم المسلمون من لسانہ ویدہ"، مسلمان وہ ہے جس کے ہاتھ اور پاؤں سے کسی کو تکلیف نہ پہنچے۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ بیان کران، یاد تھٲیزیو، حدیث چھِ ونان یُس حضورو فرموو، تَتھ چھِ ونان حدیث۔ حدیث چھِ ونان جو حضور نے کہا اور جو حضور نے کیا، تِہُنٛد ایکشن سُہ تہِ حدیث، تِہُنٛد قول مبارک سُہ تہِ گوٚو حدیث۔ بلکہ اگر تِمو نِندرِ منٛز کانٛہہ چیٖز کوٚرمُت آسہِ، سُہ تہِ چھُ حدیث۔ مثلاً فرض کرو، تِمو ترٛوو آرام، اتھ آرامس منٛز کوٚر تِمو، یہِ تہِ چھُ حدیث۔ یہِ کِتابن منٛز لیکھنہٕ، صاحب صٲب کرِ بیان، بہٕ ہسا اوسُس بِہِتھ، جناب رسول اکرم صلی اللہ علیہ وسلم اوس آرام ترٛوومُت، سمعت غطیطہ، مےٚ حظ بوٗز کِتھ کٔنۍ تِمو کوٚر، یہِ تہِ چھُ حدیث۔ نبی کا قول بھی حدیث، نبی کا فعل بھی حدیث، اور فعل اختیاری ہو بیداری میں وہ بھی حدیث، اور نبی نے اگر نیند میں کوئی حرکت کی ہے تو وہ بھی حدیث۔ ہر چیز نبی کی حدیث ہے۔ اتھ حدیثس منٛز چھُ اکھ قسم آسان، تتھ منٛز چھُ نبی صٲب فرماوان، خدا ہسا چھُ یِتھ کٔنۍ ونان۔ تتھ منٛز آسہِ ریفرنس خداے سُنٛد۔ تۄہہِ چھُوا یِوان سمجھ؟ نبی صٲب فرماوان پنُن نہ، تِم فرماوان خدا چھُ یِتھ کٔنۍ ونان۔ مثلاً اکھ حدیث چھُ حضور فرماوان پانے، یہِ حظ چھُ میون حُکم۔ مثلاً عمر ابن خطاب رضی اللہ تعالیٰ عنہ چھُ بیان کران کہ فرموو جناب رسول اکرم صلی اللہ، "انما الاعمال بالنیات"۔ یہِ چھُ حضورن ہُنٛد قول مبارک۔ مگر اکھ حدیث گوٚو سُہ یتھ منٛز حضور یہِ فرماوان چھِ، یہِ ہسا چھُ خدایَن ووٚنمُت۔ سُے حدیث چھُ یہِ یُس بہٕ بوزناوو تۄہہِ۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ ہسا چھُ ونان، لُکو بوٗزِو، اللہ تعالیٰ چھُ ونان، مےٚ چھُ پانس پٮ۪ٹھ حرام کوٚرمُت کٲنٛسہِ پٮ۪ٹھ کٔرۍ زِ نہٕ ظُلُم۔ اللہ تعالیٰ چھُ پانس مُتعلق ونان، مےٚ ہسا چھُ پانس پٮ۪ٹھ حرام کوٚرمُت کٲنٛسہِ پٮ۪ٹھ کٔرۍ زِ نہٕ ظُلُم۔ پتہٕ چھُ برونٛٹھ کُن، میانیو بندو، تُہۍ تہِ کٔرۍزیو نہٕ میٲنِس کٲنٛسہِ بندس پٮ۪ٹھ ظُلُم۔ قال رسول الله صلى الله عليه وسلم، يقول الله عز وجل، اللہ تعالیٰ چھُ فرماوان، "حرمت علي الظلم"، مےٚ چھُ پننِس پانس پٮ۪ٹھ ظُلُم حرام کوٚرمُت، "فلا تظالموا فيما بينكم"، پانس درمیان تہِ کٔرۍزیو نہٕ ظُلُم۔ میرے بھائیو، مول کرِ نہٕ اولادس پٮ۪ٹھ ظُلُم، اولاد کرِ نہٕ مٲلِس ماجہِ پٮ۪ٹھ ظُلُم، خاندار کرِ نہٕ زنانہِ پٮ۪ٹھ ظُلُم، زنان گژھِ نہٕ کرٕنۍ خاندارس ظُلُم، بوے گوٚژھ نہٕ کرُن بٲیِس پٮ۪ٹھ ظُلُم، ہمسایہِ گوٚژھ نہٕ کرُن ہمسایس پٮ۪ٹھ، دُکاندار گوٚژھ نہٕ کرُن کسٹمرس، کسٹمر گوٚژھ نہٕ کرُن دُکاندارس۔ اور دفترن منٛز یہِ کیٛاہ سا گژھان چھُ، سُہ چھُ تہِ سارنٕے برونٛٹھ کَنہِ۔ تَتہِ کیٛاہ گژھان؟ سٲنی مُسلمان بٲے، سارنٕے گامن منٛز بسنہٕ وٲلۍ، دفترن منٛز یِتھ کٔنۍ سارنٕے مُسلمانن تِم ستاوان چھِ، کُنہِ پونٛسہٕ رنٛگہٕ اور کام لٹکا کر اور قانون کے سہارے لے کر کے، وہ ایک دردناک داستان ہے۔ اور دردناک داستان کا پہلو یہ بھی ہوگا کہ جب تم ظلم کرو گے، اللہ تعالیٰ کو ہٹا دے گا، کسی اور کو وہاں لاتا ہے۔ پتہٕ چھِ أڑۍ سسپینڈ گژھان، أڑۍ کیٛاہ تام، اَڑٮ۪ن چھُ کینسر گژھان، اَڑٮ۪ن چھُ کیٛاہ کیٛاہ گژھان۔ مےٚ چھُ پتہٕ وٕچھمُت تِہُنٛد بُرٕ حال۔ اَکہِ دۄہ سمکھیو مےٚ نفر، دَپان، "مےٚ حظ چھُ سُہ عذاب یُس نہٕ تُہۍ سوٗنٛچِتھ تہِ ہیٚکِو۔" بہٕ دوٚپمَس، "کیٛاہ؟ ژٕ چھُکھ ٹھیٖک؟" دَپان، "مےٚ چھُ سُہ عذاب یُس نہٕ تُہۍ۔" بہٕ دوٚپمَس، "کیٛاہ دٔلیٖل؟" دَپان، "یُتھُے شامَس شۄنٛگنہِ چھُس بیٚہوان، مےٚ چھُ پٮ۪وان یاد، بہٕ اوسُس دفترَس منٛز افسر، مےٚ چھُ پھلٲنِس یہِ کوٚرمُت، پھلٲنِس یہِ کوٚرمُت، پھلٲنِس یہِ کوٚرمُت، مےٚ چھِ نیٚنٛدٕر گژھان ختم۔ پَتہٕ چھُس پوٗرٕ راتَس آسان رَٹہِ پھیُر دِوان، نیٚنٛدٕر چھَم نہٕ یِوان۔ صُبحٲے چھُس وۄتھان، یُتھُے بہٕ نٮ۪بر نیرٕ، اگر مےٚ پھلٲنِس سَمکھیو، تٔمِس چھُ مےٚ دفترَس منٛز یہِ کوٚرمُت۔ اگر مےٚ پھلٲنِس سَمکھیو، تٔمِس چھُ مےٚ دفترَس منٛز، مےٚ چھُ گژھان ترٛیشی، نہ چھُس بہٕ شۄنٛگِتھ ہٮ۪کان، نہ چھُس کیٛاہ تام۔" مےٚ دوٚپُس، "آ، یہِ چھُ خۄدا سُنٛد عذاب۔" دَپان، یِہوٚے صوٗرتِ حال چھِ، ؤری وادٕ گٔے مےٚ، مےٚ کَر تہٕ کینٛہہ۔ مےٚ دوٚپ، بہٕ کیٛاہ کَرٕ؟ اللہ سے ڈرو۔ یِم تُہۍ دفترن منٛز پننٮ۪ن باین پٮ۪ٹھ ظُلم کران چھِو، ہر ایک سمجھ سکتا ہے میں دفتر میں کیا کیا کر رہا ہوں۔ اللہ تعالیٰ بچائے، کوئی کسی پر ظلم نہیں۔ سون دیٖن چھُ یی وَسان۔ بس بہٕ بوزناوو حدیث، بہٕ کرٕ کتھ ختم۔ جناب رسول اللہ صلی اللہ علیہ وسلم فرموو، أبغض الرجال إلى الله الألد الخصم۔ خۄدایَس چھِ بے انتہا نفرت، خۄدایَس چھُ بے انتہا بغض، لفظ بغض کوٚر حضوٗرو استعمال۔ حالانکہ قرآن کریٖمس منٛز چھُ اللہ تعالیٰ فرماوان، اے میانیو نافرمان بندو، یِمو نافرمانی کٔر، تِمن چھُنہٕ اللہ تعالیٰ فرمان نافرمانو، بدکارو، نہ، فرماتے ہیں، اے میرے بندو، تُہۍ چھِوا غلطی گٔمٕژ؟ تُہۍ چھِوا نافرمانی کٔرمٕژ؟ توتہِ چھِو میٲنۍ بندٕ۔ مایوس گٔژھزیو نہٕ، بہٕ چھُسو معاف کرنہٕ خٲطرٕ تیار۔ مایوس گٔژھزیو نہٕ۔ یا عبادی، اے میرے بندو۔ یہِ چھُ تَتھ جایہِ اللہ تعالیٰ فرمان، یَتھ جایہِ نافرمان مخاطب چھِ۔ یہِ فرمووُکھ نہٕ اور نافرمانو، بدکارو، برے کردار والو، میرے حکم کو توڑنے والو، بدبختو، یہ نہیں فرمایا، بلکہ فرماتے ہیں، اے میرے بندو، تۄہہِ چھوا کۭژاہ غلطی گٔمژٕ، تُہۍ کیٛازِ مایوس؟ بہٕ چھُسو معاف کرنہٕ خٲطرٕ تیار، مایوس گٔژھزیو نہٕ۔ لا تقنطوا من رحمة الله۔ یہِ چھُ اللہ تعالیٰ سُنٛد اندازِ خطاب بندن کُن۔ امہِ باوجوٗد چھُ جناب رسول اکرم صلی اللہ علیہ وسلم فرماوان کہ خدا تعالیٰ چھِ بے انتہا نفرت تٔمِس انسان سٕنٛز یُس انسان الد الخصم آسہِ۔ حدیث پاکٕچ کتاب چھِ بخاری شریف، تتھ منٛز چھُ حدیث، أبغض الرجال، مردوں میں، انسانوں میں سب سے زیادہ قابل بغض وہ انسان ہے الألد الخصم، یُس انسان الد الخصم آسہِ۔ وۄنۍ چھُ سوال، یہِ الد الخصم کیٛاہ گوٚو؟ تو جواب اس کا یہ ہے، الد الخصم گوٚو سُہ انسان ییٚمۍ سُنٛد بِہیویَر، ییٚمۍ سُنٛد وتیرٕ، ییٚمۍ سُنٛد رویہِ، ییٚمۍ سُنٛد ایٹیچیوٗڈ، ییٚمۍ سُنٛد طرزِ عمل امہِ قٕسمُک آسہِ کہ سٲری آسن کَن رٹان، سٲری آسن پنُن پان بچاوان۔ یعنی ییٚمۍ سٕنٛز زنان ونہِ، خۄدایا، یہِ کُس مُصیبت چھُ میانہِ خٲطرٕ؟ ییٚمۍ سُنٛد اولاد ونہِ، خۄدایا، اَسہِ گوٚژھ نہٕ آسُن یُتھ مول۔ ییٚمۍ سُنٛد بوے ونہِ، یہِ چھا بوے؟ یہِ گوٚو پرٛانہِ ٲسۍ ونان بوے بٲیِس پُشت بنان، یہِ گوٚو بوے بٲیِس دُشمنان۔ ییٚمۍ سُنٛد ہمسایہِ ونہِ، اللہ تعالیٰ رٔچھِن أمِس نِش۔ گام وٲلۍ ونان، یہِ گوٚژھ بلاے دفع گژھُن۔ ہر ایک انسان جس سے ڈرتا ہو، جس سے بچتا ہو، جس سے نفرت کرتا ہو، اس کے برے بیہیویئر کی وجہ سے، اسی کو کہتے ہیں، چھُ ونان الد الخصم۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ ونان، مےٚ تہِ چھِ أمِس انسان سۭتۍ نفرت۔ کیٛاہ مطلب امیُک؟ مطلب چھُ امیُک یہِ، اچھا باپ بنو، اچھا بیٹا بنو، اچھا بھائی بنو، اچھا رشتہ دار بنو، اچھا پڑوسی بنو، اچھا رشتہ دار بنو۔ تم دفتر چلا رہے ہو، اتنا اچھا چلاؤ، ییٚمہِ وِزِ ژٕ رِٹایَر گژھکھ، سٲری گژھن ونٕنۍ، رحمت ٲس رحمت، یہِ گٔے۔ تہِ گژھِ نہٕ گژھُن کہ جناب، یُتھُے ژٕ رِٹایَر گژھکھ، تتہِ آسن خوشی، خۄدایا، بٔڑ بلاے گٔے دفع۔ ایسا ہی ہوتا ہے۔ جناب، میں نے دفتروں میں مٹھائی کھاتے ہوئے دیکھا لوگوں کو، بٔڑ بلاے حض گٔے دفع، یہِ کُس مُصیبت اوس سانہِ خٲطرٕ۔ مےٚ چھُ اَکہِ دۄہ ڈرایور اکھ وَنان، بہٕ حض چھُس فلٲنِس گٲڑۍ چلاوان، یہِ حض چھُ صاحب، تٔمۍ ووٚن، کیٛاہ صاحب چھُ سُہ؟ دَپان، بہٕ حض چھُس أمِس گٲڑۍ چلاوان، پَتہٕ چھُ وَنان، ژَل ژٕ ہُتھ دِ نظر، ماز حض چھُ اَصٕل، اَن اکھ زٕ کِلوٗ۔ بہٕ چھُس گژھان مجبوٗر۔ اَنان چھُس، وۄنۍ چھُ سونٛچان، یہِ ما دِیِم پونٛسہٕ۔ گَرِ چھُ وَنان، ہے، لیٹ گوٚو، نیر، نیر۔ دَپان، پونٛسہٕ نہٕ کِہیٖنۍ۔ بیٚکہِ دۄہ چھُ وَنان، ژَلہ ٹھوٗل ڈَبہٕ اَن۔ اَنان چھُس بہٕ ٹھوٗل ڈَبہٕ۔ دَپان، سُہ چھُ لَچھَن منٛز تَنخواہ دِوان، مےٚ چھِ 5-10 ساس۔ مےٚ چھُ آرڈر کَران، ژٕ کَر سا یہِ۔ وۄنۍ اگر کَرٕ نہٕ تہٕ کیٛاہ کَرٕ؟ یہ مجھے سنا رہا ہے اور آدمی بھی مجھے معلوم ہے، وہ افسر بھی معلوم ہے، جس افسر کا سنا رہا تھا وہ ڈرائیور بیچارہ۔ چون رویہِ گژھِ آسُن امہِ قٕسمُک کہِ یِم گژھن سٲری وَنٕنۍ، خۄدایا، یہِ ٲس رحمت، یہِ گٔے۔ تہِ گژھِ نہٕ گژھُن کہِ جناب، یُتھُے ژٕ رِٹایَر گژھکھ، مٹھائی کھائیں گے، بٔڑ بلاے گٔے دفع۔ رویے اپنے ٹھیک کرو۔ جناب رسول اللہ صلی اللہ علیہ وسلم کے دین کا اہم ترین حصہ یہ ہے، میرا امتی اتنا اچھا رویے والا ہو کہ اس سے کسی غیر مسلم کو بھی تکلیف نہیں پہنچنی چاہیے۔ ٹھیک ہے؟ ہاں، بلکہ یہاں تک أکِس حدیث پاکس منٛز فرموو حضور نبی علیہ السلامو، اگر کُنہِ مسلمان ملکس منٛز کانٛہہ اجنبی غیر مسلم آسہِ، پتہٕ یِم مسلمان میجارٹی بیسس پٮ۪ٹھ اگر أمِس تکلیف واتناون، أمۍ سُنٛد مال چھینن، أمِس دِن دھوکہٕ، أمۍ سُنٛد پونٛسہٕ کڑن ہڑپ، نبی علیہ السلامو فرموو، قیامت کے دن میں کھڑا کر کہوں گا، یا اللہ، ییٚمۍ مسلمانن چھُ ییٚمِس ظلم کوٚرمُت۔ یہِ چھُ غیر مسلم، یہِ چھُ مسلمان، اور نبی اس کے مقابلے میں کھڑے ہوں گے، یہ حدیث میں ہے۔ اَکہِ پھِرِ ڈِبیٹ چلان، ہُم غیر مسلم ٲسۍ وَنان، تُہۍ چھِو وَنان کافر، اَسہِ چھِ وَنان یہِ۔ مےٚ دوٚپمَس، ہے، نبی صٲبَن چھُ تۄہہِ مُتعلِق یہِ فرمومُت۔ تِم گٔے حیران، دوٚپُکھ، ہم سوچ بھی نہیں سکتے تھے، آپ کے نبی نے ہمارے بارے میں کہا ہے۔ میں نے کہا، جی۔ گویا سون دیٖن چھُ شفاف دیٖن۔ اس لیے میرے بھائی، پنٕنۍ زندگی چھِ بناوٕنۍ اَمہِ قٕسمٕچ کہِ میٛانہِ سۭتۍ گوٚژھ نہٕ کٲنٛسہِ تہِ تکلیف واتُن۔ اپنا مزاج اچھا بناؤ، اخلاق اچھا بناؤ، رویے اچھے کرو، اتنے اچھے رویے، اتنے اچھے رویے، کسی کو تکلیف نہ ہو۔ مےٚ چھُ پوٚرمُت أکِس جایہِ واقعہ، دَپان امام اعظم رحمہ اللہ تعالیٰ، امام ابو حنیفہ، تِمن اوس اکھ انسان واریاہ بُرٕ بَلہٕ وَنان، تٔمِس اوس سُہ عادتھٕے۔ اچھا، امام صٲبُن رویہِ اوس یہِ کہِ تِم ٲسۍ، یہِ ہسا صُبحن فجر پتہٕ ٲسۍ تِم مٔشیٖد منٛز بیٚہوان، درس، اجتہاد، نٔے مسائلن ہُنٛد، یہِ ہسا یہِ، نٔے مسائل حل کرٕنۍ۔ دُپہر پیشن نماز پٔرِتھ ٲسۍ تِم گرٕ گژھان، پتہٕ ٲسۍ آرام ترٛاوان۔ یہِ اوس تِمن معموٗل۔ یہِ نفر اوسمُت چھُ پیشن نماز پٔرِتھ پتہٕ یِمن پتہٕ پتہٕ یِوان، اوسُکھ بُرٕ بلہٕ ونان واریاہ زیادٕ۔ یِم ٲسۍ خاموش بوزان، کینٛہہ ٲسۍ نہٕ جواب ونان۔ اکہِ دۄہ فرمایس، ہے بوز سا، ژٕ چھُکھ یہِ بدکلٲمی کران، یہِ ووہ ووہ کران، ژےٚ چھُیا پتہ؟ یُس ییٚتہِ چیف جسٹس چھُ، سُہ چھُ مےٚ شٲگِرد، امام ابو یوسف۔ بہٕ کرٕ تٔمِس اشارٕ، پتہٕ چھےٚ پتہ سۄ کیٛاہ کرنہِ، مگر بہٕ کرٕ نہٕ تہِ تہِ۔ یُس ییٚتہِ فلٲنی افسر چھُ، سُہ تہِ چھُ مےٚ شٲگِرد، تٔمۍ چھُ میے نِش پوٚرمُت۔ بہٕ کرٕ تٔمِس اشارٕ، ژٕ یِکھ نہٕ اَتی کُنہِ۔ یُس بیٛاکھ فلٲنی چھُ امیر المومنین، سُہ چھُ مےٚ یِتھ کٔنۍ، بہٕ ہٮ۪کہٕ تٔمِس اطلاع کٔرِتھ، ژےٚ واتناوِ خبر، مگر بہٕ کرٕ نہٕ تہِ تہِ۔ لاسٹُک اوس اَکُے، بہٕ کرٕ ہا بددعا، مگر بہٕ کرٕ نہٕ تہِ تہِ۔ یہِ چھُس وَنان، تیٚلہِ کیٛاہ کَرَکھ؟ نہ کَرَکھ شِکایت، نہ کورٹَس منٛز، نہ پُلیٖسَس منٛز، نہ آفسَس منٛز، نہ کَرَکھ بد، تیٚلہِ کیٛاہ کٔرِو؟ اِمام صٲبَن فرموو، تیٚلہِ بوز، یِہوٚے چھُ مےٚ وَنُن، مےٚ کیٛاہ چھُ کَرُن؟ ییٚمہِ وِزِ قیامت قٲیِم گژھِ، بہٕ گژھٕ خۄدایَس برونٛٹھ کَنہِ کھڑا، اللہ تعالیٰ ہیٚیہِ مےٚ حِساب۔ اگر اوس تَتہِ کینٛہہ نیکی ہُنٛد کانٛہہ چیٖز، تہٕ کَرٮ۪م معاف، دَپٮ۪س، ٹھیٖک چھُ، معٲفی لایق اوسُکھ نہٕ ژٕ، چلو وۄنۍ کوٚرُے ژےٚ معاف، تہٕ ژےٚ دِمہوے جنت، نیر سا جنتَس منٛز۔ اگر گوٚو یِتھ کٔنۍ، تہٕ ٹھیٖک، تیٚلہِ ہسا روزٕ بہٕ تٔتی کھڑا۔ بہٕ روزٕ أتی کھڑا، حساب آسہِ چلان۔ لاسٹَس ییٚلہِ اللہ تعالیٰ فرمایہِ مےٚ، ژٕ کیٛازِ نہٕ گژھان، ژےٚ چھُے فٲصلہٕ کوٚرمُت، چانہِ خٲطرٕ آو جنتُک فٲصلہٕ کرنہٕ، ژٕ نیر۔ تہٕ بہٕ کرس عرض، یا اللہ، بہٕ ہٮ۪کہٕ نہٕ توٚتام جنتَس منٛز گٔژھِتھ، یوٚتام نہٕ میٲنِس تٔمِس بٲیِس ژٕ معاف کرکھ، ییٚمۍ مےٚ لیٚکچہِ ژارِ۔ یہ نبی کی امت کا ایک امتی ہے، نبی کی امتی میں سے ایک امتی ہے جس کا اخلاق یہ ہے۔ ٹھیک، نبی صٲبُن اخلاق کیٛاہ آسہِ؟ سلام محمد رسول اللہ۔ بس واقعہ بوزناو بہٕ، کر ختم۔ جناب رسول اللہ صلی اللہ علیہ وسلمن چھِ ژور بچی آسمٕژ۔ ساروی کھۄتہٕ زِٹھ بچی، أمِس چھُ ناو زینب رضی اللہ تعالیٰ عنہا۔ دوٚیِم بچی گٔے رقیہ، ترٛیٚیِم بچی گٔے اُم کلثوم اور ژوٗرِم بچی گٔے فاطمہ۔ یُس یہِ زِٹھ بچی چھےٚ زینب، أمِس چھُکھ نکاح کوٚرمُت ماستٕرِ بٲیِس سۭتۍ۔ ماستٕرِس بٲیِس چھُ ناو ابو العاص ابن ربیع۔ ابو العاص ابن ربیع، یہِ گوٚو ماستُر بوے یِمن۔ واریاہ اصل انسان اوس سُہ، تیوٗت اصل انسان کہ حضوٗرو چھِ تعریٖف کٔرمٕژ تٔمۍ سٕنٛدۍ۔ اور یُس حضوٗرو تعریٖف کٔرمٕژ چھِ، سُہ چھُ بخاری شریٖفس منٛز۔ حضوٗرو فرموو، یہِ واریاہ اصل، وفادار، سچا وغیرہ۔ جناب رسول اللہ صلی اللہ علیہ وسلم چھِ مدینہ شریف، حضرت زینب چھِ پننِس خاندارس سۭتۍ مکہ شریفس منٛز۔ یہِ چھِ بیٚکہِ حساب، یہِ چھِ بیٚکہِ حساب۔ أمۍ کوٚر ارادٕ، بہٕ گژھٕ ہا مٲلِس نِش۔ تقریباً مٲنۍ تو سیم تِتھَے کٔنۍ یِتھ کٔنۍ کٔشیٖرِ ہٕنٛز بٔچی عموٗماً ییٚلہِ پریگننسی منٛز آسان چھےٚ، سۄ چھِ کوٗشِش کران بہٕ بیٚہمہٕ مالنِس منٛز۔ اور ڈیلیوری تہِ چھِ عموٗماً گژھان مالنِس منٛز۔ کیٛازِ؟ ییٚتیُک کٲشُر مالیُن یُس چھُ، سُہ چھُ بے نظیٖر مالیُن۔ تیُتھ چھُنہٕ دُنیاہَس منٛز کُنہِ تہِ نہٕ۔ تۄہہِ چھُو نہٕ یہِ پتہ۔ کشمیر میں اپنی بیٹیوں کو جس طرح سے کیئر کیا جاتا ہے، شاید دنیا میں کہیں نہیں کرتے۔ پوٗرٕ دُنیا چھُنہٕ اَسہِ وٕچھمُت، لیکن انداز چھُ یی۔ ییٚتہِ چھِ وَنان کٲشُر، کیٛاہ سا نٔر پھُٹ تہٕ بیٚبہِ منٛز، یعنی بچی واپس آ گئی تو کھرِ منٛز۔ بہٕ دِمہٕ نہٕ پَتھ کُن دٲرِتھ، بہٕ تھاوَن بَٹُن کھرِ منٛز۔ ییٚتیُک مول چھُ وَنان، میٛٲنۍ بچی چھا کینٛہہ؟ یہِ کیٛاہ سا یہِ کھیٚیہِ، پَتہٕ چھُ کینٛہہ ژھوٚٹ، سُہ کھٮ۪مہٕ بہٕ پانَس۔ بہرحال، حضرت زینب چھِ پننِس خاندارس وَنان، بہٕ گژھٕ ہا مٲلِس ابا جانس نِش، تِم چھِ مدینہ شریف۔ ابو العاص نے کہا، "ٹھیک ہے، ضرور جاؤ، میون چھُ اجازت، انتظام دِمے بہٕ سفرُک کٔرِتھ، سواری کا انتظام، کھانے کا انتظام میں دیتا ہوں، تم تیار۔ مےٚ پزِ ہے پانہٕ یُن، مگر بہٕ ہٮ۪کے نہٕ یِتھ۔" ابو العاص چھُ وَنان پننہِ خاندارٕنۍ، "میں تمہارے ساتھ نہیں آ سکتا۔" اَمی قٕسمٕکۍ حالات ٲسۍ مٕتۍ چھِ تَمہِ وِزِ، سۄ ہیٚکہِ ہے نہٕ یِمن سۭتۍ گٔژھِتھ۔ انتظام کوٚر تٔمۍ سورُے، اور اکھ قابل اعتماد انسان چھُ، یُس تٔمِس یہِ ہسا اوٗنٹ پکنایہِ، تہٕ حضرت زینب آسن اوٗنٹس پٮ۪ٹھ، اور کھٮ۪ن چٮ۪نُک انتظام۔ 8 یا 9 دۄہ ٲسۍ مٕتۍ چھِ لگان مکہ شریف پٮ۪ٹھ مدینہ شریف تَمہِ زمانہٕ۔ آز چھِ 8-9 گھنٹہٕ یا 4 گھنٹہٕ۔ ییٚمہِ وِزِ مےٚ حضرت زینب رضی اللہ تعالیٰ عنہ سُنٛد پلان بنیو نیرنُک، مکہ مکرمہ کیو تمام تِمو کافرو بوٗز کہ نبی کی بیٹی یہاں سے جا رہی ہے۔ تِمو کٔر فوراً میٹنگ، ووٚنُکھ، ہے، نبی کو خوشی ہوگی، بیٹی آ گئی، بیٹی کو خوشی ہو گئی، نبی کے پاس پہنچ گئی، أسۍ دِمو نہٕ یہِ گژھنہٕ۔ اَسہِ چھُنہٕ برداشت تٔمِس گژھِ خوشی، اَسہِ چھُنہٕ برداشت بچی گژھِ خوشی، أسۍ دِموس نہٕ گژھنہٕ۔ کٔرِکھ لڑکہٕ کھڑا، تِم لڑکہٕ ییٚلہِ کھڑا گٔے تہٕ آے گیرا کٔرِتھ، پتہٕ چھِس وَنان، "زینب، ہم نہیں جانے دیں گے۔" سۄ چھکھ وَنان، "ہے، مےٚ کیٛاہ کھیوٚمو تۄہہِ؟ مےٚ کیٛاہ کوٚرمو تۄہہِ؟ میں عورت اور ساتھ میں پریگننسی میں، تُہۍ چھِو نا شرم تہِ یِوان؟" دَپان، "أسۍ چھِنہٕ کینٛہہ ماننہٕ خٲطرٕ تیار، أسۍ دِمو نہٕ گژھنہٕ۔" سۄ چھکھ وَنان، "ہے، ترٛٲیِو یَلہٕ، میں اونٹ پر سوار ہے۔" ہُہ نفر یُس چھُ، سُہ چھُ اوٗنٹس کھینٛچان، ہُم چھِس وَنان، "أسۍ دِمو نہٕ نیرنہٕ۔" اَتھٕے منٛز چھُ کُس تام اِنسان اوسمُت پتہٕ کَنہِ کھڑا، تٔمۍ تُج تلوار تہٕ چلٲے۔ اور وہ تلوار حضرت زینب رضی اللہ تعالیٰ عنہ کے پیٹ پر لگی، پیٹ پھٹ گیا، بچہ باہر آ گیا، اونٹ نیچے گر گیا، حضرت زینب بھی نیچے۔ آسمان پھٹ رہا ہوگا، یہ کیا ہوا؟ ابو العاصن بوٗز، کِتھ کار آسہِ تٔمۍ بوٗزمُت۔ پتہٕ آو سُہ، تُجن پنٕنۍ خاندارٕنۍ، بچہٕ اوسمُت چھُ ضایع گوٚمُت، یٔڈ چھِ ژٔٹِتھ، چلا گیا۔ پتہٕ کٔتۍ کٲلۍ بعد چھِ پتہٕ حضرت زینب وٲژمٕژ مدینہ شریف۔ کِتھ کٔنۍ وٲژ سۄ؟ مگر یہِ چھُ بہرحال طے کہ حضرت زینب پھر صحت یاب نہیں ہو سکی، وہ پیٹ ٹھیک نہیں ہو سکا، اور اتھی تکلیفس منٛز چھِ تِمو ییٚمہِ عالمہٕ نقل کوٚرمُت۔ ٹھیک، یہِ سورُے ظُلم ییٚمۍ شخصن یہِ کوٚرمُت، أمِس چھُ ناو حبار۔ حضور مدینہ شریف میں۔ کر آسہِ حضورو بوٗزمُت، واللہ اعلم۔ ییٚمہِ وِزِ تِمو بوٗز، تَمہِ وِزِ کیٛاہ فرموو، واللہ اعلم۔ مگر ییٚمہِ وِزِ 2 یا 4 ؤری گٔے، حضور فوج لے کر داخل ہو گئے مکہ میں اور سورُے مکہ کوٚرُکھ کنٹرول۔ ییٚلہِ کنٹرول کوٚرُکھ، چھِ وۄنۍ اکھ اکھ یِوان برونٛٹھ کُن، "حضرت معٲفی، حضرت معٲفی حض، مےٚ حض چھِ غلطی گٔمٕژ۔" اَتھ منٛز آو نفر، حضورو فرموو، "ژٕ کُس سا گوٚکھ؟" دَپان، "بہٕ حض چھُس سُے حبار ابن اسود۔" حضورو فرموو، "اچھا، ژٕے چھُکھا سُہ ییٚمۍ میٲنۍ بچی زینبس تلوار چھِ چلٲومٕژ؟" دوٚپُن، "حضرت، بٕے حض چھُس۔" فرمووُکھ، "وۄنۍ کیٛاہ چون حُکم؟" اللہ اکبر۔ اگر بدل بیٚیہِ کانٛہہ اِنسان آسہِ ہے، سُہ کیٛاہ وَنہِ؟ "ژٕ کِتھ کٔنۍ آکھ مےٚ برونٛٹھ کَنہِ؟ ژٕ چھُکھا وٕنہِ تہِ زِندَے؟ ژَل سا وُڑٲیِو أمِس تلوار۔ تُہۍ چھِوا وٕچھان وۄنۍ؟" یِتھ کٔنۍ فرمایہِ۔ دنیا کا کوئی قانون فیصلہ کرے، اس آدمی کے ساتھ کیا کرنا چاہیے؟ مگر سلام محمد رسول اللہ کوٚر۔ حضرت فرموو، "حبار، ژٕ کیٛاہ چھُکھ یژھان؟" دَپان، "حضرت، اکھ دیٖتو مےٚ معٲفی، مےٚ چھُ سُہ جُرم کوٚرمُت تُہٕنٛزِ بچی سۭتۍ، اور دوٚیِم، مےٚ پرتو تُہۍ کلمہٕ، بہٕ بنہٕ ہا مُسلمان۔" سلام محمد رسول اللہ کوٚر۔ فرمووُکھ، "ییٚمہِ وِزِ مےٚ بوزیٛاو، مےٚ چھُ تَمی وِزِ معاف کوٚرمُت۔ آز تہِ چھُسے معاف کران۔ کوئی سزا نہیں، کوئی تکلیف نہیں۔" اس نبی کو ہم ماننے والے ہیں جس نبی نے اپنے دشمنوں کے ساتھ کیا۔ ہم کیوں اپنے بھائیوں کو تکلیف پہنچائیں گے؟ ہم کیوں اپنے پڑوسیوں کو تکلیف پہنچائیں گے؟ عہد کر کے اٹھیں گے انشاءاللہ، ہمارے ذریعے سے کسی انسان کو کوئی تکلیف نہیں ہونی چاہیے، ایسی زندگی گزار کر جائیں گے۔ بس، المسلم من سلم المسلمون من لسانه ويده، مسلمان گوٚو سُہ ییٚمہِ سٕنٛدِ اَتھٕ اور زیٚوِ سۭتۍ کٲنٛسہِ اِنسانَس تکلیف واتہِ نہٕ۔ دوٚیِم حدیث پاک بخاری شریف منٛز، "لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه۔" تُہۍ ہیٚکِو نہٕ توٚتام مُکمل مومِن بٔنِتھ، یوٚتام نہٕ تُہۍ پننٮ۪ن باین خٲطرٕ سُے چیٖز پسنٛد کٔرِو، یُس تُہۍ پانس خٲطرٕ چھِو پسنٛد کران۔ کانٛہہ اِنسان چھُنہٕ پسنٛد کران پنٕنۍ بے عزتی، نۄقصان، ژوٗر، حرج، ڈسٹرب، کانٛہہ چھُنہٕ پسنٛد کران۔ ہم بھی دوسرے کو نہیں کریں گے۔ اللہ کے نبی نے یہی میٹر دیا ہے، اسی میٹر کے مطابق زندگی گزارنی چاہیے۔ تبلیغس منٛز تہِ چھُ یِہوٚے یِوان ہیٚچھنہٕ، اکرام مسلم، اور عملی زندگی بھی ایسی گزرنی چاہیے۔ اللہ تعالیٰ کٔرِنۍ یِم تمام چیٖز یہِ بیان کرناو، بولنہٕ وٲلۍ سٕنٛدِس حقس منٛز تہِ اور بوزنہٕ والٮ۪ن باین ہٕنٛدِس حقس منٛز تہِ ہدایتُک ذریعہٕ، اتھ پٮ۪ٹھ کٔرِنۍ عمل کرنُک توفیق۔ اور اتھ منٛز اگر کُنہِ جایہِ کانٛہہ کمی غلطی گٔمٕژ آسہِ، اللہ تعالیٰ کٔرِنۍ سُہ معاف۔ دیٖن چھُ بایو امانت، یہِ چھُ اُمتس تام واتناوٕنۍ۔ اتھ منٛز چھُنہٕ آسان یہِ وٕچھُن یِمن ٹیوٚٹھ لگیا کِنہٕ موٚدُر لگہِ، یہِ چھُ آسان وَنُن کہِ اللہ کا دین یہ ہے، بایو بوزو، یہِ چیٖز چھُ فرض، یہِ چیٖز چھُ حرام۔ یِم چیٖز مےٚ وٕنکیٚنس ذہنس منٛز ترٛایہِ خۄدا تعالیٰ ہن، تِم کٔرۍ مےٚ عرض۔ اور خصوٗصاً أزکِس سوسایٹی منٛز یِمن چیٖزن ہٕنٛز ضروٗرت چھِ محسوٗس گژھان، خصوٗصاً پننٮ۪ن نوجوان بچن مُتعلق، سُہ سورُے کوٚر مےٚ عرض۔ کاش تُہٕنٛز جوٲنی روزِ محفوٗظ تِمو تمام خرٲبیو نِش، یِم خرٲبی أزکِس سوسایٹی منٛز چھِ، اور تُہُنٛد فیوٗچر، اَتھ منٛز گوٚژھ کیریکٹر تہِ صحیح روزُن اور اَتھ منٛز گوٚژھ کیریَر تہِ سون صحیح بَنُن، کامیاب زندگی کَرُن عطا۔ وآخر دعوانا أن الحمد لله رب العالمين برحمتك يا أرحم الراحمين.